ییٚتیُک اہلِ حدیثو، کمو؟ قرآنس کٔر پرٛٮ۪تھ کٲنٛسہِ مُلکس منٛز پننہِ پننہِ زبٲنۍ منٛز نمایندگی قرآنِ مجیدٕچ۔ پتہٕ لیوٚکھ اہلِ حدیثو أکِس رسالس منٛز بربرشیٖن چھپووُکھ، دوٚپُکھ، کٲشرٮ۪و بُزرگو تہِ کٔر قرآنٕچ ترجمٲنی۔ گۄڈٕنٮ۪تھ لیوٚکھُکھ ناو، دوٚپُکھ، یِتھ پٲٹھۍ شمس فقیٖرن کوٚر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مےٚ چھَنہٕ پتہ آز چھا چھاپان تِم سُہ کِنہٕ نہ۔ تیٚلہِ ییٚلہِ چھاپان اوس یِوان سُہ، یہِ چھُ وَنان آز برونٛہہ 23 ؤری کَتھ۔ ییٚلہِ مےٚ میٹرک کرنٕے اوس۔ من الظلمات الی النور چھُ تَتھ ناو۔ تۄہہِ چھا سمجھ یِوان کینٛہہ؟ تۄہہِ کھٔژوٕ نِندٕر؟ عرض اوس کران، سلامہِ مطلب کیٛاہ گوٚو؟ السلام علیکم۔ اَمیُک مطلب گوٚو گۄڈٕنیتھٕے، ہو، یہِ نا مےٚ کھوژکھ، بہٕ ہسا چھُے ژےٚ دُعا کران، ژٕ روز سلامت۔ ییٚلہِ مےٚ ژےٚ دُعا کوٚرُے، ژٕ روز سلامت، تہٕ بہٕ کَتہِ ستاوَے ژےٚ؟ یعنی سلام ہُنٛد مطلب گوٚو، ژٕ روز سا پُرامن، ژٕ روز خۄش، آپ کو میری طرف سے کوئی ذرہ برابر بھی تکلیف نہیں پہنچے گی۔ سلام۔ آقان فرمونس، ژٕ دِ پننِس قومس حکم، سلام پھٲلاوُن۔ سلام۔ پننٮ۪ن جوانن چھُس گُزٲرِش کران، یِمو یِمن یہِ نعرٕ دیُت، حنفی مذہب، صوفی مشرب، تِمن چھُس گُزٲرِش کران، تھکھ مہٕ کٔرِو سلامہِ۔ آیہِ ہمسایہِ موج وتہِ، السلام علیکم، کیٛاہ بوبا ٹھیٖک ہا؟ توتہِ کری دۄیہِ خٲطرٕ۔ کرِ سا حظ کِنہٕ نہ؟ اورٕ آو بُزرگ، سفید ریش بُزرگ، السلام علیکم، لالا ٹھیٖک ہا، ٹاٹا ٹھیٖک ہا، کوٚت گژھکھ؟ تُہۍ چھِوا ییٚتہِ؟ توتہِ کَرِ دۄیہِ خٲطرٕ ترٛےٚ۔ مت کٔرۍتن تہٕ نبی گژھِ خۄش۔ سمجھ چھا یِوان؟ سلام پھٲلٲیِو۔ کیٛاہ پھٲلٲیِو؟ ییٚتٮ۪ن موقعہٕ آسہِ، مُصافحہ کٔرِو۔ کیٛاہ کٔرِو؟ کیٛازِ؟ سلام کرنہٕ سۭتۍ چھُ دۄشوے روزان مطمئن، أسۍ چھِنہٕ وۄپر۔ تیٚلہِ کرِ ہم نہٕ سلام۔ مولوی سٕنٛدۍ پٲٹھۍ ٲسۍزیو نہٕ کران۔ تۄہہِ چھو پتہ؟ معٲفی دیٖزیو، معٲفی دیٖزیو۔ تۄہہِ چھو پتہ؟ بریلوی چھِنہ بریلوی، تِم چھِ ونان مُصافحہ چھُ دۄیو اتھو۔ دیوبندۍ چھِنہ، تِم تہِ چھِ ونان کٔژو اتھو۔ اہل حدیث چھِنہ، تِم چھِ ونان اکہِ اتھٕ۔ تۄہہِ آسِوٕ نہٕ شاید پتہ کینٛہہ۔ کینٛژن آسہِ پتہ، اکثر آسہِ نہٕ پتہ کینٛہہ۔ اسہِ چھُنہٕ یہِ مسلہٕ تُلُن۔ مےٚ ووٚنوٕ تۄہہِ راتھ تہِ، دوٚپمو، ییٚلہِ کٲنٛسہِ چھُ گژھان تہرِ پٮ۪ٹھ جیڈ یِوان، پتہٕ چھُ پران واز، یہِ تہر چھُ ہُہ، تہر چھُ یہِ، تہر مہٕ کھیٚیِو۔ مےٚ دوٚپمو تۄہہِ، مےٚ چھُ اسُن یِوان۔ تہرِ پٮ۪ٹھ مسلہٕ تُلُن مِمبرس پٮ۪ٹھ، یہِ کُس دیٖن چھُ؟ أنٛدرٕ کٔڑ بتہٕ ترٛٲمۍ، نیٚبرٕ کنہِ بٲگرٲو۔ مےٚ ووٚن تہٕ پاسہِ خۄدا، یہِ کُس شرک چھُ؟ مےٚ تار فِکرِ ژٕ۔ یُس وۄنۍ أمِس جواب چھُنہ دِوان، تٔمِس سٕنٛدِس پٮ۪ٹھ چھُ زیادٕ اسُن یِوان۔ مِمبرس پٮ۪ٹھ بناوُن موضوع تہر، یہِ کُس مسلہٕ چھُ؟ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تِتھَے پٲٹھۍ یہِ حظ یہِ، یِم مسٲیِل گژھن نہٕ بیان کرٕنۍ۔ کوٚر فالو، چلتے رہو۔ اَمہِ خٲطرٕ چھِ اَسہِ کلاس دِنۍ انشاءاللہ۔ کلاس دِنۍ انشاءاللہ۔ تُہۍ تہِ کٔرِو ارادٕ پۄختہٕ۔ عرض اوسُس کران۔ یِم چھِ ونان، کٔژو اتھو چھُ مُصافحہ؟ کم؟ أسۍ حنفی تہِ چھِ ونان دۄیو اتھو۔ حنفی کٔژو اتھو ونان؟ تُہۍ چھِوا ییٚتہِ؟ اہل حدیث ونان اکہِ اتھٕ۔ مگر مےٚ کیٛاہ حظ وُچھ، اکثر ییٚلہِ بریلوی تہٕ دیوبندی علماء لُکن منٛز چھِنہ واتان، از چھِنہ وۄنۍ ویڈیوز وغیرہ لُکن منٛز چھِنہ واتان، یہِ کران اکہِ اتھٕ یِتھ پٲٹھۍ۔ اکہِ اتھٕ گوٚوُے کیٛاہ ژےٚ؟ ژےٚ کس فرق؟ أکہِ بہٕ آوُس اورٕ حظ، اورٕ آوُس نا بہٕ۔ تۄہہِ کوٚروٕ لول، لول کٔرنو نبی۔ یہِ کوٚروٕ تۄہہِ نبیَسٕے لول۔ بہٕ کُس چھُس؟ بہٕ چھُس تُہنٛز خاک۔ وۄنۍ یی مےٚ اتٮ۪ن کانٛہہ مصافحہ کرنہِ۔ مطلب، مےٚ کیٛاہ فرق نہٕ، مےٚ چھُ حُکمٕے کٔژو اتھو۔ بہٕ ییٚلہِ کران چھُس یِتھ پٲٹھۍ، یُس یہِ یِتھ پٲٹھۍ اکہِ اتھٕ چھُنہ کرُن، اکہِ اتھٕ بس پکُن۔ یہِ چھُ منسٹر کران، مولوی چھُنہٕ کران۔ معٲفی گژھِ مےٚ دِنۍ۔ یہِ چھُ سیاست دان کران، فقیٖر چھُنہٕ کران۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ پانہٕ حدیث پوٚرمُت۔ أکۍ شخصن دیُت حضوٗرن اکھ دس۔ سُہ چھُ کلام کران حضوٗرن سۭتۍ اور حضوٗرو چھُ پننیو دۄیو دستہِ پاکو سۭتۍ تٔمۍ سُنٛد دس روٚٹمُت۔ اور نبی لولاک ٲسۍ نہٕ توٚتام یُس تِمن سۭتۍ مُصافحہ کرِ ہا، توٚتام ٲسۍ نہٕ تِم پنُن دستہِ پاکٕے یَلہٕ ترٛاوان، یوٚتام نہٕ سُہ تورے ترٛاوِ ہا۔ سلام پھٲلٲیِو۔ شاباش، سلام۔ بوٚڑ فالٹ چھُ اَسہِ۔ أسۍ چھِ یِہوٚے منٛدچھان ہیوٗ۔ یَتھ اَسہِ منٛدچھُن اوس نا، تَتھ چھِ أسۍ منٛدچھان۔ ٹی وی، کورِ تھی، بیٚنہِ تھی، ماجہِ تھی، سینما وٕچھنَس چھِ أسۍ منٛدچھان۔ ناراض ما گٔژھِو، معٲفی گژھِ مےٚ دِنۍ۔ أسۍ چھِنہٕ مٲنٛزِ رٲژ منٛز بے حیٲیی تہٕ ننٛگ ناچَس منٛدچھان، مگر گَرٕ گٔژھِتھ سلام کرنَس کیٛازِ أسۍ منٛدچھان؟ یہِ دۄہ، تۄہہِ منٛز کُس چھُ یژھان مول موج گوٚژھ سلامت روزُن؟ سُے گوٚو السلام علیکم۔ یہِ حظ زیادٕ چھُ۔ پھٲلاوا سلام انشاءاللہ۔ أمۍ کوٚر عرض، دوٚپُن، ٹاٹھہِ نبی، بہٕ کیٛاہ وَنہٕ پننِس قومس؟ حضوٗرو کیٛاہ فرمووُس گۄڈٕنٮ۪تھ؟ دوٚیِم فرمونس، وقلة الكلام۔ فرمونس، پننِس قومس کر حُکم، کتھٕ ٲسۍتو کم کران۔ کتھٕ ٲسۍتو۔ تُہۍ وٕچھِو، یۄس تہِ لڑٲے گژھِ نا گرس منٛز، نۄشہِ ہشہِ۔ کتھ پٮ۪ٹھ؟ خاندارس خاندارنہِ۔ آج دیکھیے آپ، پاکستان میں عامر لیاقت کو مارا گیا۔ اب یہ ثابت نہیں ہوا کس نے مارا، کیا پتہ ہے، دیکھو کیا ہوتا ہے۔ یہِ چھُ سورُے کتھ پٮ۪ٹھ۔ یِم تہِ عدالتس منٛز مُقدِم چھِ، اکثر چھِ وجہ پِتراتس منٛز، اکثر وجہ۔ بس۔ کتھ چھِ بنٛد کرٕنۍ۔ بہتر گٔیو بنٛدٕے کرٕنۍ۔ مگر ییٚتھس ونو اکھ کتھ، چونکہ أسۍ چھِنا صوٗفیتُک نعرٕ دِوان۔ اگر مٔتِس برونٛٹھ کنہِ ژھۄپہٕ کرکھ نا، سُہ ونی، "ہو کر کتھ؟" ژٕ دپس، "نہ حظ، ژھۄپے چھِ بہتر۔" سُہ دپی تورٕ، "سۄ نا گٔے ژھٔرٕے ژھۄپہٕ، تتھ سۭتۍ گژھِ کینٛہہ آسُن۔" وٕچھِو، وٕچھِو، تُہۍ دٔپِو کیٛاہ؟ بہٕ چھُس ژھۄپہٕ کٔرِتھ۔ تۄہہِ چھُوا باسان مےٚ وۄتھن نہٕ خیالات؟ ہاں؟ راتھ ونیو گاندربل أکۍ لڑکن، دوٚپُن، خیالات حظ چھِ واریاہ زیادٕ وۄتھان۔ یِمن کیٛاہ کرٕ بہٕ؟ یِم گٔژھۍ بنٛد گژھٕنۍ۔ مےٚ دوٚپمَس، یہِ گٔے تِژھٕچ کتھا، کِڈنی چھِ کران یوٗریٖنٕچ کٲم۔ کمِچ؟ چھا کران؟ مےٚ دوٚپ، ژٕ چھُکھ یِژھٕے ہِش کتھا ونان، ژٕ چھُکھ دپان کِڈنی گٔژھ کٲم کرٕنۍ، بنٛد کرٕنۍ۔ ہارٹ چھُ کران بٕلڈٕچ کٲم۔ مےٚ دوٚپ، ژٕ چھُکھ یِژھٕے ہِش کتھا ونان، ہارٹ گوٚژھ بٕلڈس پمپ کرُن بنٛد۔ مےٚ دوٚپ، یِتھے پٲٹھۍ چھُ دٮ۪ماغ، خیالات یِن۔ سُہ گوٚو نا ہینگ ہیوٗ۔ مےٚ دوٚپُن، تیٚلہِ کیٛاہ؟ مےٚ دوٚپُس، خیالات کو کنٹرول کرنا ہے۔ رُکن نہٕ خیالات، یِم کیٛاہ چھِ کرٕنۍ؟ تۄہہِ چھو پتہ خیالات کیٛاہ چھِ تۄہہِ ستاوان؟ خیال آو نہٕ وُنہِ۔ تۄہہِ آوٕ خیال، کانٛہہ تہِ خیال۔ یپٲرۍ چھُ آسان تُہۍ گرٕچ کٲم کران۔ تۄہہِ چھُو مول تہِ ونان، "تہٕ دٮ۪ماغا چھُے پریشان، ژٕ چھُکھ کرکٹ گراؤنڈس منٛز وٕنکیٚس۔" آسان تہِ چھُکھ ژٕ۔ أتی اگر ژےٚ لگی نا سُہ خیال کیچ کرُن، کنٹرول۔ تیوٗت کنٹرول گوٚو نہٕ عٲلمس، فلاسفرس، سکالرس، مولویس، محدثس، مفکرس، لیکچرارس، ڈاکٹرس، انجینئرس، سائیکالجسٹس، بیالجسٹس خیالس پٮ۪ٹھ کینٛہہ، یوٗت کنٹرول مٔتِس گوٚو۔ کنٹرول صوٗفِس گوٚو۔ کس؟ خطرناک کنٹرول۔ اور اگر درٛیگامُک واز آسہِ نہٕ یاد، وِتھ ریفرنس، مےٚ ؤنِو تُہۍ، اکھ وقت چھُ واتان صوٗفِس چھِ خیالاتٕے ختم۔ وِتھ خیالات چھِنہٕ یِونٕے۔ مےٚ ؤنِو تُہۍ وِتھ ریفرنس۔ تۄہہِ کھٔژوٕ نِندٕر؟ تیٚلہِ کوٚر مے گڑبڑ کیٛاہ تام۔ اتھ کٔرٕو ژھۄپَے، شاید چھُ کوٚرمُت گڑبڑ۔ یہِ ٹوٗپۍ چھُس نہٕ بہٕ لاگان کینٛہہ، کینٛژن چھُ گژھان شک، یہِ چھُ ڈاکٹر طاہر القادری سٕنٛز ٹوپہِ لاگان۔ تہٕ یارٕ، مےٚ چھُنہٕ زانٛہہ دِلس منٛز ووٚتھمُتُے یہِ بانہٕ، یہِ ٹوٗپۍ۔ یہِ چھِ ترٛیٚیِم ٹوٗپۍ۔ کٔژِم؟ گۄڈٕنِچ زٕ چھِ أنمٕژ اشفاق صٲبن دۄن عیٖزن پٮ۪ٹھ۔ تِمنٕے عیٖزن لٲج مےٚ سۄ، باقٕے وٕچھِو نہٕ تُہۍ کُنہِ جایہِ مےٚ لٲگِتھ۔ کُنہِ جایہِ نہٕ۔ تۄہہِ چھُ پتہ کیٛازِ؟ یَتھ ٹوپہِ تہِ چھُ پنُن اکھ مقام۔ یَتھ تہِ چھُ پنُن اکھ مقام۔ اس پہ 1 گھنٹہ تبلیغ کروں گا کبھی۔ ہاں۔ ہاں۔ کِنہامیُک واز اگر یاد آسہِ، مےٚ کَرے دیوبندی علماءن ہٕنٛز ریفرنس کوٹ۔ کہِ کٔشیٖرِ ہٕنٛدۍ فقیٖر کیٛازِ چھِ دِوان ژُکھانٛٹل ٹوٗپۍ؟ یہِ کتہِ چھِ آمٕژ؟ دیوبندی علماءن تہِ کٔرِو مےٚ کوٹ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تہٕ بہرحال ژیر گژھِ پتہٕ واریاہ ژیر، برٛٮ۪سوار تہِ چھِ یپٲرۍ، صُبحس چھُ جمعہ تہِ انشاءاللہ، کمپلیٖٹ تہِ کرو انشاءاللہ آز۔ عرض اوسُس کران تُہنٛدِس خدمتس منٛز، خیالس پٮ۪ٹھ کیٛاہ گژھِ آسُن؟ کٔرِن خداے اَسہِ عطا۔ کیٛاہ فرمونس؟ کتھ چھنہٕ بنٛد کرٕنۍ، کتھ چھِ کرٕنۍ کیٛاہ؟ کتھ چھِ کرٕنۍ کم۔ یہِ گوٚو گۄڈٕنیُک حدیث۔ کٔژ اہمیت چھِ وۄنۍ کتھ؟ بوٗزِو جوانو، میانیو بزرگو، میانیو دوستو، میانیو بھائیو۔ امام ترمذی کرن روایت۔ حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، توفي رجل من أصحابه، یعنی النبی صلی اللہ علیہ وسلم۔ جوانا غور کر، یہِ چھِنہٕ موضوع روایت، من گھڑت روایت کینٛہہ، یہِ چھِنہٕ فیبریکیٹڈ روایت کینٛہہ، یہِ چھُسے بہٕ خوٗن پنُن ژےٚ برونٛٹھ کُن ترٛاوان، توجہ سان بوز۔ میانہِ جوانا غور کر، یُس شامس دُکان تھرس پٮ۪ٹھ 100 نفرن ہٕنٛز کتھ کران، کالجس منٛز کتھ کران، دُکان تھرس پٮ۪ٹھ کتھ کران، خود بسہِ، خود سوموس، خود گاڑِ کتھ کران، فنکشن آسہِ تہٕ کتھ کران، ہر وِزِ بیٚیہِ سٕنٛز کتھ، پننٮ۪ن عٲبن ہٕنٛز نہٕ خبرٕے۔ تھاو نظر کیٛاہ فرماوان حضرت انس رضی اللہ تعالیٰ عنہ، فرماوان اکھ شخص گُزریو نبی سٕنٛدیو صحابو منٛزٕ صلی اللہ علیہ وسلم۔ فقال رجل أبشر بالجنة۔ أکۍ شخصن ووٚن، یُس یہِ نبی سُنٛد صحابو منٛز اکھ شخص گُزریو، أکۍ شخصن ووٚن، أمِس دِیِو جنتٕچ، أمِس دِیِو جنتٕچ۔ ریاض صٲب، توجہ چھا؟ أمِس دِیِو جنتٕچ۔ یہِ کٔمۍ ووٚن؟ أکۍ شخصن۔ فقال رسول الله، نبی لولاک صلی اللہ تعالیٰ علیہ وسلم فرمو، أولا تدري فلعله تكلم بما لا يعنيه۔ تُہۍ بوٗزِو، حیران چھُ اِنسان گژھان، بخۄدا۔ أسۍ کَتہِ چھِ تیٚلہِ؟ حضور علیہ الصلوۃ والسلام فرموس، اے، أمِس جنتٕچ بشارت دِوان والیا، ژےٚ کِتھ پٲٹھۍ دِژٕتھ أمِس جنتٕچ بشارت؟ فرموس کیٛاہ؟ فرموس، أمۍ زن ٲسٕے زانٛہہ کٲلۍ غلط کتھ کٔرمٕژ۔ اللہ اکبر، اللہ اکبر۔ أمۍ زن ٲسٕے زانٛہہ کٲلۍ۔ وٕچھِو، وٕچھِو، شارحیٖن کیٛاہ چھِ لیکھان، تھٲیِو نظر۔ دۄن دَڑٮ۪ن چھُ آسان نیاے۔ دۄن دَڑٮ۪ن چھُ آسان نیاے۔ ترٛیٚیِم چھُ یِوان فٲصلہٕ کرنہٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یُس یہِ فٲصلہٕ کرن وول، اگر أمۍ لحاظ روٚچھ، أمۍ کوٚر ٲخرت برباد۔ أمۍ کوٚر پنُن ٲخرت۔ أمِس چھُ ہمساے چھا، رشتہٕ دار چھا، امیر چھا، غریب چھا، أمِس چھُنہٕ یہِ ذہنس منٛز اننُے۔ أمِس چھِ اَکٕے کتھ انٕنۍ ذہنس منٛز، بس نبی۔ بس۔ کہ نبی صٲبو فرموو، لو سرقت فاطمة بنت محمد۔ اگر ہسا ژوٗر کرِ ہا، نعوذ باللہ، فاطمہ تہِ میٲنۍ کوٗر تہِ، تٔمِس تہِ ژٹہٕ ہا بہٕ اَتھٕ۔ یعنی رعایت نہٕ، رعایت نہٕ کینٛہہ۔ فاطمہ بنت محمد، بضعة رسول۔ اَتہِ چھَنہٕ رعایت، یہِ چھُ برابر، یہِ چھُ برابر۔ اَتہِ تھَس اگر أمۍ زِٹھۍ غلط کتھ، مظلوٗمس گوٚو ظُلُم۔ تُہۍ چھِوا ییٚتہِ؟ یہِ گوٚو خراب، یہِ گوٚو خسارس منٛز، أمۍ کوٚر پانس نۄقصان۔ اَمیُک گژھِ حٮ۪س تھاوُن۔ لحاظس منٛز گژھِ نہٕ یُن۔ دوٚیِم کتھ، کُنہِ ساتہٕ چھِ آسان کٲنٛسہِ نفرٕ سٕنٛز اکھ کتھ ضروٗرت۔ تُہۍ چھِوا ییٚتہِ؟ تھٲیِو نظر۔ وٕنکیٚس چھُ عالمی سطحس پٮ۪ٹھ خوٗن ریزی، قتل و غارت گری، طاغوتی یلغار۔ اگر پرٛٮ۪تھ کُنہِ مُلکُک بادشاہ اکھ اکھ امنٕچ کتھ کرِ، تُہۍ چھِوا ییٚتہِ؟ پتہٕ تی دِلس منٛز آسٮ۪س تہٕ پریکٹیکل کرِ۔ امنہٕ عالمس پھٲلۍ نا امن؟ ہے، تۄہہِ ہا کھٔژوٕ نِندٕر؟ پھٲلۍ نا عالمس امن؟ کُنہِ ساتہٕ چھُ آسان گامس منٛز أکِس نفرٕ سٕنٛز اکھ کتھ ضروٗرت۔ اگر نہٕ أمۍ تمہِ ساتہٕ یہِ کتھ، أمۍ کوٚر پنُن ٲخرت برباد۔ کُنہِ ساتہٕ چھِ آسان، محترم بزرگو، نوجوان ساتھیو، کٲنٛسہِ ہٕنٛز صحیح اکھ کتھ ضروٗرت، اگر تٔمۍ تمہِ ساتہٕ غلط کتھ کٔر، أمۍ کوٚر پنُن اکھ۔ تُہۍ چھِو نا وٕچھان؟ حضوٗرو فرمووُس، جنتٕچ بشارت کِتھ پٲٹھۍ دِژ ژےٚ أمِس؟ أمۍ زَن ٲس زانٛہہ غلط کتھ کٔرمٕژ۔ جوانو، کوتاہ احتیاط چھُ کرُن؟ نہ جواب دِیِو۔ چھُنہ کرُن؟ پرٛٮ۪تھ کٲنٛسہِ چھُ کرُن احتیاط۔ زبٲنۍ چھُ تی ونُن یہِ رُت، تمہِ نٮ۪بر چھُنہٕ ونُن۔ بوٗزِو گُستٲخی معاف، ترٛیٚیِم حدیث پاک۔ نِندٕر ما کھٔژ؟ حدیث پاک بوٗزِو۔ یہِ چھُ امام عقیلین روایت کوٚرمُت۔ ابو ہریرہ رضی اللہ عنہ فرماوان، فرموو جناب رسول اللہ، اکثر لوٗکھ گژھن گۄناہ گار۔ کیٛاہ گژھن؟ اکثر آسن لُکو منٛز گۄناہ گار اکہِ گۄناہ سببہٕ، اکہِ وجہ۔ سُہ کیٛاہ فرموو؟ فرموو، کلاماً فیما لا یعنیہ، فضوٗل کلام کرنہٕ سۭتۍ۔ کمہِ سۭتۍ، کمہِ سۭتۍ؟ تمے فرموو سہل بن عبداللہ، سہل بن عبداللہ تستری، ییٚلہِ درٛیگام مےٚ کیمرہ بنٛد کرنایو، پتہٕ ونیو مےٚ شیطان سمکھیو ییٚمِس۔ أمۍ سٕنٛزٕے ریفرنس دِوان ابن رجب حنبلی آز برونٛہہ 900 ؤری۔ یِم چھِ فرماوان، من تکلم فیما لا یعنیہ حرم الصدق۔ حرم الصدق۔ فرمووُکھ، یُس شخص فضوٗل کلام کرِ، یہِ چھُ یِوان محروٗم کرنہٕ پزِ نِش۔ یعنی فضوٗل کلام کرن وول آسہِ نہٕ پٔزیور، یہِ آسہِ اَپزیور۔ اللہ پاک بچن۔ غلام مستا، ژےٚ کھٔژٕے نِندٕر؟ پوٚز وَن، تیٚلہِ کَتہِ چھُکھ؟ بہٕ تہِ بوٗزِو۔ کلام العبد۔ او، یا چھُ یار، ڈسٹرکٹ بڈگامہِ منٛز چھُ یِہوٚے یوت مٔتِس نِش کھسان۔ تۄہہِ کھٔژوٕ نِندٕر؟ ناو علی محمد تہِ چھُ تیٚلہِ کھوٚتمُت، ییٚلہِ بہٕ زَنَے اوسُس۔ آ، پوٚز چھُ۔ فرماوان، کلام العبد فیما لا یعنیہ خذلان من اللہ عز و جل۔ خدایا رحم، خدایا رحم، خدایا رحم۔ فرماوان، یُس فضوٗل کلام کرِ، یُس یتھ منٛز نہ آسہِ دُنیٲوی نفع، نہ آسہِ اُخروی نفع، فرماوان، یہِ چھُ گژھان رۄب سٕنٛدِ رحمت نِش محروٗم۔ یہِ چھُ رُسوا گژھان۔ کیٛاہ گژھان؟ رُسوا چھُ یہِ گژھان فضوٗل کلام کرن وول۔ اَکہِ دۄہ پوٚر مےٚ أکِس کِتابہِ منٛز، ٲسہٕ منٛزٕ درٛامٕژ کَتھ گوٚو دانٛد۔ اگر نہ غلط کَتھ درٛایَس، اگر یہِ دُنیہکٮ۪ن تمام ساینس دانن، دانہن، حکمان، ڈاکٹرن، اطباہن جمع کرِ، دپٮ۪کھ، یہِ دانٛد ژٲنۍتو واپس میٲنِس ٲسس منٛز، کینٛہہ ہٮ۪کنس نہٕ واپس ژٲنِتھ۔ کتھ آیوا سمجھ؟ آز کرو ییٚتھی اختتام یتھ کتھِ پٮ۪ٹھ، أسۍ پکو برونٛٹھ کُن۔ ابن رجب حنبلی لیکھان، اسہِ چھِنہ ونان تُہۍ کیازِ ہٮ۪وان صوٗفۍ ناو؟ تُہۍ چھِوا ییٚتہِ؟ انشاءاللہ الرحمن، اسہِ چھُ کرٛیش پورِ چھُ اسہِ شمس ببنہِ پروگرام نیومُت ناگراتھ جاوید صٲبن، مےٚ چھُنہٕ ڈیٹ یاد کینٛہہ، تَمیُک گژھِ اناؤنسمنٹ انشاءاللہ۔ روہیل صٲبس تھٲو بہٕ ذمہٕ دٲری، ییٚمہِ دۄہ سُہ پروگرام آسہِ، تَمہِ دۄہ کالہٕ کرِ یہِ اشفاق صٲبس میسیج یا مےٚ سۭتۍ کرِ کانٹیکٹ تھرو حذیف صٲب۔ بہٕ کرٕ تتہِ بیان، حدیث منٛز دِمہٕ بہٕ صوٗفی لفظ ثٲبت کٔرِتھ انشاءاللہ۔ بیٚیہِ دِمہٕ بہٕ ثٲبت کٔرِتھ یِم تہِ فنوٗن چھِ، یِم تہِ علوم چھِ، وارٕ بوٗزِو، دُنیاہَس منٛز اسلٲمی فنوٗن، منطق، متعلق تفسیر، متعلق الحدیث، فقہ، اصول فقہ، بلاغت، فصاحت، بدیع، معانی۔ تُہۍ چھِوا ییٚتہِ؟ یِم علوم، یِمن ہٕنٛز ٹرمینالجی آیہِ تَمہِ پتہٕ ہتہٕ بٔدۍ ؤری، گۄڈٕ آیہِ صوفیت ٹرمینالجی۔ کیا بکواس کرتے ہیں؟ کتنا پڑھا ہے آپ نے؟ کتنی کتابیں دیکھی آپ نے؟ کتنی راتیں کھپائی آپ نے؟ کتنے استاذوں کے پاؤں پکڑے آپ نے؟ کتنے اساتذہ کے سامنے آپ نے زانوئے تلمذ کیا ہے؟ امام مالک جو ہر رات مصطفیٰ کی زیارت کرتا تھا، ہر رات، ہر رات۔ مفتی مدینہ، مفتی، وہ کہہ رہے ہیں، جس نے فقہ پڑھا، جس نے فقہ، تصوف نہ سیکھا، تصوف، وہ فاسق ہے، فاجر ہے، گناہگار ہے، گمراہ ہے۔ یہ امام مالک کا فتویٰ ہے۔ کس کا؟ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ پیوٚم اَتھ پٮ۪ٹھ وَنُن، یہِ چھِ کِتاب 800 ؤری برونٛہہ۔ کٔژ ؤری؟ یہِ چھِ عربِکس منٛز۔ ابن رجب حنبلی، پتہ یہ کون ہے؟ یہ پتہ یہ کون ہے؟ ییٚلہِ 50 وُہٕرۍ بغداد کیو مسلمانو دوٚپ، دوٚپُکھ، اَسہِ سۭتۍ کیٛاہ چھُ یہِ گژھان؟ فلسطین، مسجد اقصیٰ کیٛازِ کوٚر عیسایو قبضس منٛز؟ اگر حق چھُ یہِ، حق چھُ قرآن، حق چھُ سنت، حق چھُ حدیث۔ ییٚلہِ سلطان صلاح الدین ایوبی گوٚو نا کھڑا۔ جوانو، توجہ چھا؟ أسۍ چھِ دپان، اَسہِ چھُنہٕ لیڈرٕے۔ أسۍ کم چھِ تہٕ اَسہِ آسہِ لیڈر؟ یِژھ لیج، تِژھ گٔج۔ ناراض گٔژھزیو نہٕ، ناراض گٔژھزیو نہٕ۔ 50 ؤرین بنیو نہٕ بغداد کٮ۪ن مسلمانن تہِ لیڈرٕے۔ تِمو کوٚر غور، تُہۍ پٔرزیو یہِ، اب پڑھیے، یہِ تحرِ سسٹم ترٲیِو۔ اَسہِ چھِ کرٕنۍ، أسۍ کرو۔ مےٚ چھُ یُس ارادٕ، انشاءاللہ گژھِ دیُن پنُن دستگیر تار۔ 12 تہٕ 15 نہٕ کینٛہہ، یُس گٔے 50 کٹھ انشاءاللہ۔ دستگیر سٕنٛدِس بنڈارس۔ انشاءاللہ۔ 50 انشاءاللہ۔ انشاءاللہ۔ زٕ آے تتھ منٛز، زٕ کٹھ۔ مولانا جاوید صٲب دپان، اکھ تھٲیِو سون تہِ۔ دستگیری۔ آمین۔ ڈاکٹر صٲب دپان، سٲنۍ گٔے زٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مومِن صٲب دپان، سون گوٚو اکھ۔ مومِن صٲب۔ أرۍگام پٮ۪ٹھ ارشاد صٲب دپان، سون تہِ گوٚو اکھ۔ ڈاکٹر صٲب دپان، بٹ صٲب أرۍگام پٮ۪ٹھٕ دپان، سون تہِ گوٚو اکھ۔ دریگامُک راجہِ یعقوب صٲبُن فرزند دپان، سون تہِ گوٚو اکھ۔ اسلام آبادٕکۍ چھِ واریاہ آسان وٕچھان، ان کو بتانا چاہتا ہوں، میرے بڈگام کے جوانوں کی طرف دیکھو۔ کِنہٕ نہ؟ توجہ میانیو جوانو، میانیو بزرگو، میانیو دوستو، یہِ کٔژ ہتھ ؤری برونٛٹھ کتاب۔ عرض اوس کران، ییٚلہِ فلسطینس حملہٕ آو کرنہٕ، مسلمانو دوٚپ، اَسہِ کیٛازِ نہٕ لیڈر، أسۍ کیٛازِ نہٕ قوتس منٛز؟ تہٕ ییٚلہِ تِمو غور کوٚر نا، اَسہِ کیٛاہ مرض، أسۍ کیٛازِ پستہٕ؟ تِمو دوٚپ، دوٚپُکھ، اَسہِ چھُنہٕ اتفاقٕے۔ اَسہِ چھُنہٕ، أسۍ چھِ اکھ أکِس فتوا دِوان۔ ہُمِس دَپان، ژٕ گوٚکھ غلط، أمِس دَپان، ژٕ گوٚکھ غلط، أمِس دَپان، ژٕ گوٚکھ غلط۔ اب سنیے، ییٚتٮ۪ن کَرٕ بہٕ کَتھ، آز چھُ برٛٮ۪سوار۔ میون دستگیر کیٛازِ نہٕ حنبلی، کیٛازِ نہٕ حنفی، سُہ کیٛازِ حنبلی؟ بوٗزِو، میٲنِس دستگیر سٕنٛدِس حنبلی آسنس چھِ زٕ وجہ۔ کٔژ وجہ؟ اکھ وجہ یُس علماء چھِ لیکھان، دپان دستگیرس تہِ ٲس پتہ کہِ فقہ حنفی چھُ زیادٕ قریب قرآن و سنتس۔ تیٚلہِ کیٛازِ کوٚر تٔمۍ فقہ حنبلی فالو؟ دپان اکُے وجہ چھُ، دستگیرن دوٚپ، ییٚتہِ چھِ حنبلی زیادٕ، بہٕ نیرٕ نہٕ عٲلمس رنٛگ پھوٚل کینٛہہ، مُسلمانن گوٚژھ نہٕ تفرق وۄتھُن کینٛہہ، اس لیے روزٕ بہٕ حنبلی۔ یِتھ پٲٹھۍ امیر کبیر یوت آو، سُہ اوس شافعی، یہِ تہِ اوس حنفی طرزس پٮ۪ٹھ دیٖن پھٔہلیومُت۔ تِمو کوٚر ترک رفع یدین، تِمو کوٚر حنفی مذہب اختیار۔ وارٕ ٲسۍزیو تھاوان یاد، مےٚ چھُ تکبر موضوع۔ ٲدۍ اوسُس بہٕ پران، موضوع چھُ مےٚ تکبر۔ بہٕ چھُس زبٲنۍ مُتعلق ونان تۄہہِ، مےٚ ووٚن تۄہہِ بہٕ کرٕ ترٛےٚ کتھٕ، دوٚیِم کتھ چھُس بہٕ وٕنکیٚس کران۔ ٲدۍ اوسُس بہٕ پران، پرٛٮ۪تھ کٲنٛسہِ گژھِ اتفاق۔ حضرت، کتھ بوٗزِو، غلط ما آسہِ کتھ، نعوذ باللہ۔ پرٛٮ۪تھ کٲنٛسہِ گژھِ اتفاق۔ کتھ سمجھِو۔ پرٛٮ۪تھ کٲنٛسہِ ہیٚکہِ اتفاق گٔژھِتھ، دُنیا ہیٚکہِ نہٕ گٔژھِتھ۔ یِمن تکبر آسہِ۔ کینٛہہ اتفاق ہیٚکہِ نہٕ گٔژھِتھ۔ اتفاق ہیٚکہِ نہٕ گٔژھِتھ۔ تکبر چھُ بوٚڑ بارٕ حجاب۔ یہِ یوٚتام نہٕ نفس ذلیل گژھِ، یوٚتام نہٕ نفس ذلیل گژھِ، توٚتام چھُنہٕ یہِ حجاب تھوٚد وۄتھان۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ اور دوستو، ییٚلہِ دۄیو منٛز اکھ نرمی کرِ تہٕ جُکہِ، تیٚلی گژھِ اتفاق، ییٚلہِ گۄڈٕنیتھ سُہ تکبر ترٛایہِ۔ نتہٕ گژھِ؟ کتھ کٔرِو۔ اکڑان چھُ اکُے، سُہ گوٚو مرد۔ اکڑان کُس چھُ؟ یُس زِندٕ چھُ آسان، سُہ چھُنہٕ اکڑان۔ تھٲیِو نظر۔ زندگی چھےٚ نا زندگی؟ تُہۍ کیٛازِ چھِو کالہٕ پگاہ پریشان آسان؟ اویس قادری کیٛازِ نہٕ پریشان آسان؟ مےٚ یُسُے دُکھ چھُ تہٕ سُے، یُسُے غم چھُ تہٕ سُے۔ راتھ ووتُس بہٕ کالہٕ 3 بجے راتھ۔ کٔژِ بجہِ؟ از کٔژِ بجہِ واتہٕ؟ تَمی واتو نا۔ صُبحٲے بیٚیہِ سرینگر جمعہ۔ نہ دۄہ، دوستو چھِ راتھ میٖٹِنٛگ کٔرمٕژ۔ ہے، أمِس کھوٚت بار زیادٕ، ہُپٲرۍ چھُ مدرسہٕ، ہُپٲرۍ گٔے پنٕنۍ سٹڈی، ہُپٲرۍ گوٚو پروگرام وغیرہ۔ مےٚ دوٚپمَکھ، یہِ چھُنہٕ بار مےٚ کینٛہہ۔ مگر کتھ چھےٚ وَنٕنۍ، بہٕ گژھٕ نہٕ زٕہٕنۍ یِمن چیٖزن پٮ۪ٹھ غمگیٖن، مےٚ گژھِ نہٕ زٕہٕنۍ دُکھ یِمن چیٖزن پٮ۪ٹھ۔ نہ، نہ، نہ۔ اگر تُہۍ غور کٔرِو، مےٚ چھُ از یزار لٲگِتھ اکھ، قمیٖض بیٛاکھ۔ تۄہہِ چھُو نہٕ پتہٕے پانس، مےٚ تہِ چھَنہٕ پانس پتہٕے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یِم چیٖز چھِنہٕ، یِم چیٖز چھِنہٕ، یِم چیٖز چھِنہٕ۔ یہِ چھُ اَکہِ سفید قمیٖض تہٕ یزار چھُ بیٚیہِ قمیٖض۔ ہم تو تنہا آئے ہیں، تنہا چلیں گے انشاءاللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ زٕ وَندو، میون نبی کٔرِنو دستگیٖری۔ کتھ ٲسۍ تو ہیٚچھان۔ ییٚلہِ سلطان صلاح الدین ایوبین کوٚر حملہٕ کتھ؟ فلسطینس۔ فتح کیٛاہ کوٚرُن؟ مسجد، مسجد۔ تھٲیِو نظر، یُس لشکر اوس نا لشکر، تتھ منٛز یُس لشکر اوس، لشکر یُس تتھ منٛز اوس، سلطان صلاح الدین ایوبی یتھ کمانڈر، یتھ لیڈر اوس۔ سمپل میجارٹی ٲس تِمن مجاہدن منٛز امام غزالی سٕنٛدۍ سٹوڈنٹس۔ ون تھرڈ۔ کیٛاہ؟ ون تھرڈ میجارٹی ٲس تِمن مجاہدن منٛز جناب غزالی سٕنٛدۍ شاگردن ہٕنٛز۔ تۄہہِ چھوا پتہ کمانڈر ان چیف کُس اوس؟ دٔپِو نا۔ تۄہہِ چھا پتہ کمانڈر ان چیف کُس اوس؟ ییٚمہِ سٕنٛز کِتاب بہٕ وٕنکیٚس پران چھُس تۄہہِ برونٛٹھ کَنہِ۔ تھٲیِو نظر، مصنف تہِ، آتھر تہِ، رائٹر تہِ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ کمانڈر ان چیف تہِ، ساروی کھۄتہٕ بٔڑ کتھ بوٗزِو، جناب دستگیر سُنٛد مُریٖد تہِ اوس۔ تَمی سلسلہٕ منٛز۔ یہِ چھُ 800 ؤری برونٛٹھ لیکھان یتھ منٛز، وقال بعض العارفين۔ یہِ چھُ فرماوان، بعض عٲرفو متیو ووٚن۔ ییٚلہِ 800 ؤری ابن رجب حنبلی عٲرفن متن ہٕنٛز ریفرنس دی، اویس قادری کیٛازِ دی نہٕ صُبحن تہِ تہٕ شامن تہِ نعرٕ صوٗفیہ؟ ییٚتہِ چھُ ساروی کھۄتہٕ متشدد یِوان ماننہٕ علامہ ابن تیمیہ۔ کُس؟ علامہ ابن متشدد یِوان ماننہٕ، یِم زن اہل حدیث برادری چھِ فالو کران۔ سُہ چھُ أکِس جایہِ لیکھان میٲنِس دستگیر سُنٛد ناو۔ تۄہہِ چھا پتہ لیکھان کیٛاہ چھُ؟ تۄہہِ چھا پتہ لیکھان کیٛاہ چھُ؟ غوث چھُنہ غوث؟ غوث، غاین واو تھا۔ غوث چھِ ونان تٔمِس، ییٚمِس فریاد کرو، سُہ آسہِ فریاد رس۔ فریاد رس۔ وٕچھ کیٛاہ چھُ لیکھان۔ یہِ چھُ لیکھان غوث العارفین۔ وَن عارف چھا عربس منٛزٕے یوت کِنہٕ عجمس منٛز تہِ؟ وَن عجمس منٛزٕے یوت چھا کِنہٕ مشرقس منٛز تہِ؟ وَن مشرقسٕے یوت منٛز کِنہٕ مغربس تہِ؟ مغربسٕے یوت کِنہٕ شمالس تہِ؟ شمالسٕے یوت کِنہٕ جنوبس تہِ؟ دپ زمین ہٕنٛدِس ہر حصس پٮ۪ٹھ چھُ عارف۔ علامہ ابن تیمیہ رحمۃ اللہ تعالیٰ علیہ لیکھان، غوث العارفین، تمام کائنات کٮ۪ن عارفن فریاد بوزن وول دستگیر۔ یہِ ابن تیمیہ لیکھان، کُس؟ علامہ ابن۔ ییٚتہِ چھُ لڑکہٕ اکھ مسجد منٛز بِہِتھ نہ، یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ ژےٚ بلال صٲبا؟ یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ یِتھ پٲٹھۍ وٕچھنے نہٕ کینٛہہ، یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ تَمے چھُس بہٕ بار بار وَنان، ییٚمۍ تہِ کینٛہہ پوٚر نا ورق زٕ یا ترٛےٚ، سُہ یی نہٕ زٕہٕنۍ مجلِس منٛز واز بوزنہِ۔ Never and ever. سُہ چھُ وٕچھان أمِس کۭژاہ چھِ پتہ۔ سُہ ٲسۍتن کانٛہہ تہِ مولوی صٲب۔ نہ چھُ سُہ سیریس بوزان۔ وجہ چھُ، اتھ چھِ ونان سپر ایگو۔ کیٛاہ چھِ ونان؟ یہِ چھُ خراب کران انسانس۔ مےٚ ؤنِو تُہۍ وُنہِ، زندگی چھِنہ زندگی، أسۍ کیٛازِ کالہٕ پگاہ غمگیٖن آسان؟ تھٲیِو نظر، یِمو دروازو مٔنٛزۍ أسۍ نیرُن چھُنہ، یِم چھِ تنگ۔ کیٛاہ چھِ؟ ژےٚ چھےٚ نہٕ پتہٕے روزگار بنہِ ما سرکٲرۍ کِنہٕ نہ۔ وۄنۍ چھُکھا تنگ دروازٕ کِنۍ چھُ نیرُن کِنہٕ یَلہٕ دروازٕ کِنۍ؟ اگر یَلہٕ دروازٕ کِنۍ آسہِ نیرُن، تیٚلہِ ٲسٕے پتہ روزگار بنیٚم۔ یُس یہِ تنگ دروازٕ کِنۍ چھُنہ نیرُن، اگر یِتھ پٲٹھۍ درٛاوُکھ نا، کلس یی ٹاس تہٕ ہلاک گژھکھ۔ کلہٕ چھُے جُکٲیِتھ نیرُن۔ مےٚ ؤنۍ مے کتھ، مےٚ ؤنۍ مے کتھ۔ یوٗت ییٚمہِ زندگی ہٕنٛدیو دروازو مٔنٛزۍ کلہٕ جُکٲیِتھ نیرکھ، تیوٗت روزی کلہٕ سلامت۔ یوٗت ییٚمہِ زندگی ہٕنٛدیو دروازو مٔنٛزۍ کلہٕ تھوٚد تُلِتھ وۄتھکھ۔ بخۄدا میانہِ بایا، یہِ ونکھ مےٚ چھُ حسد، بہٕ وَندَے زُو۔ کُنہِ ساتہٕ کٔرۍ زِ سرگی اویس قادریَس سڑکہِ پٮ۪ٹھ، چپٕنۍ تُلے بہٕ چٲنۍ۔ یہِ نہٕ تتھ اندس گژھکھ، نہ، مےٚ چھے دگ۔ یوٗت کلہٕ تھوٚد تُلکھ، تیوٗت گژھکھ خراب۔ یوٗت کلہٕ، کالج گوٚکھ، کلہٕ جُکٲیِتھ۔ اینٹرنسس گوٚکھ، کلہٕ یوٗت جُککھ، تیوٗت نیرکھ دروازٕ نٮ۪بر۔ تیوٗت نیرکھ دروازو نٮ۪بر۔ کٔرتنَے میون دستگیٖر دستگیٖری، کٔرتنَے مُشکِلاتن حل۔ از برٛٮ۪سوارِ۔ سمجھ آوا کِنہٕ نہ؟ نِندٕر ما کھٔژ؟ پوٚز ؤنِو زٕ وَندو۔ یہِ تہِ لیکھان وقال بعض العارفین، دپان بعض عٲرفو ووٚن۔ کیٛاہ ووٚن؟ مےٚ چھُکھ آلو کران؟ اچھا، یہِ چھُ کران، یہِ اوس کران یِتھ پٲٹھۍ آلو، مےٚ دوٚپ، یِم کرن مےٚ آلو۔ اَدٕ فرق کیٛاہ چھِ؟ بہٕ ہٮ۪کہٕ گٔژھِتھ آرام سان۔ وٕچھ کیٛاہ فرماوان عٲرف۔ وۄنۍ بوٗزوا تۄہہِ پننٮ۪ن عٲرفن ہُنٛد؟ وٕچھ کیٛاہ چھُ یہِ فرماوان۔ فرماوان چھِ، اذا تکلمت، ییٚلہِ کتھ کرکھ، فاذکر سمع اللہ لک۔ فونس پٮ۪ٹھ چھُکھا کتھ کران، گرِ چھُکھا کتھ کران، کالہِ چھُکھا کران، مسجد منٛز چھُکھا کران، تنہا چھُکھا کران، بیٖڑِ منٛز چھُکھا کران، فاذکر، یاد کر، سمع اللہ لک، میٲنۍ کتھ چھُ میون خداے بوزان۔ ییٚلہِ ژےٚ یہِ ارادٕ، ییٚلہِ ژےٚ یہِ آسی دِلس منٛز، میٲنۍ کتھ چھُ میون خداے، ژٕ ما کرکھ غلط کتھ؟ أمۍ ووٚن مےٚ یہِ زُو چانہِ جوٲنی، چٲنۍ جوٲنی گژھِ پھلٕنۍ۔ اوا، پھلٕنۍ گژھِ، پھلٕنۍ گژھِ۔ وَإِذَا سَكَتَّ فَاذْكُرْ نَظَرَهُ إِلَيْكَ۔ کیٛاہ، وٕچھِو، وٕچھِو، عٲرف کیٛاہ وَنان؟ دَپان ییٚلہِ ژھۄپہٕ کرکھ، کتھ کرہاکھ تہٕ سُہ چھُے بوزان۔ ییٚلہِ وۄنۍ ژھۄپہٕ کرکھ، یُتھ نہٕ مٔشِتھ گژھی، تیٚلہِ تہِ تھاو یاد۔ کتھ کرکھ تہٕ مولا چھُے بوزان، ہٮ۪س کر، کتھ کٔرزِ نہٕ غلط کینٛہہ۔ ییٚلہِ ژھۄپہٕ کرکھ تہٕ ہٮ۪س کٔرزِ، سُہ چھُے ژےٚ وٕچھان۔ ییٚتٮ۪ن وَن کتھ، کیمرہ ویمرہ ہٹٲیِو، کیمرہ ویمرہ ہٹٲیِو۔ دٔپِو منصوٗرن خۄدایس، دٔپِوس، ژٕ کُس چھُکھ؟ دوٚپنس، بہٕ چھُس ژٕ، ژٕ چھُکھ بہٕ۔ تُہۍ چھِو توجہ کِنہٕ نہ؟ کتھ کرکھ تہٕ بوزِ کُس؟ خاموش روزکھ تہٕ وٕچھان کُس چھُے؟ خاموشی منٛز تہِ چھُے نہٕ غلطس وار، کتھ کرنس منٛز تہِ چھُے نہٕ۔ یِہوٚے گوٚو الدنیا سجن المؤمن، یہِ دُنیا چھُ با ایمانس قٲد خانہٕ۔ مےٚ ؤنِو راتھ، بُلبُل نوگام، وٕچھ تہٕ حظ، تعزیت چھِ مجلس منٛز۔ مےٚ دَپیومَکھ، اِنسان گوٚو، مُسلمانٕے یوت گوٚژھ آسُن دُنیاہَس منٛز خۄش، کیٛازِ أمِس اوس تقدیٖرَس پٮ۪ٹھ ایٖمان۔ یہِ گوٚژھ نا آسُن خۄش، ساروی کھۄتہٕ غمگیٖن یِہوٚے۔ جنت الکافر، ییٚتہِ چلہِ مرضی کٲفرس۔ گوس خۄش چون شراب، گوس خۄش کرُن بدکٲری، گوس خۄش نمو کنہِ۔ مُسلمانس کتہِ چلہِ ییٚتہِ مرضی؟ مُسلمانس چھِ مرضی قرآنٕچ نتہٕ سُنتٕچ۔ یا قرآنٕچ نتہٕ۔ یُس یہِ دیٖندٲری چھِ نا ونان، یہِ چھِ سٲرٕے مرضی حظ۔ مرضی بدلیو، سورُے بدلیو۔ کتھ چھا سمجھ یِوان کِنہٕ نہ؟ تہٕ عرض کیٛاہ اوسُس کران؟ جنتس منٛز چلہِ سٲنۍ مرضی، ییٚتہِ چلہِ نہٕ سٲنۍ مرضی۔ ناراض گٔژھۍ زِ نہٕ، ییٚتہِ تہِ چھِ کینٛہہ تٔمۍ سٕنٛدۍ پاک بازان۔ تِم چھِ سُہ مقام کران ییٚتھی حٲصِل، پتہٕ چھِ ییٚتے پٮ۪ٹھ تِہنٛز مرضی چلان۔ سمجھ آوا؟ کتھ کرکھ تہٕ بوزان کُس؟ ژھۄپہٕ کرکھ تہٕ وٕچھان کُس چھُے؟ گوٚو جوانو، رٲچھ کتھ کرٕنۍ، احتیاط کتھ کرُن، زبٲنۍ کرٕنۍ حفاظت، کتھ چھنہٕ بند کرٕنۍ۔ قلت کلام، قلت الکلام، کتھ چھِ کرنہِ کم۔ سۄے کتھ یتھ منٛز یا دُنیٲوی فٲیدٕ آسہِ یا آسہِ اُخروی فٲیدٕ۔ سۄ کتھ نہٕ کینٛہہ یتھ منٛز نہٕ آسہِ دُنیٲوی فٲیدٕ، نہ آسہِ۔ تہٕ پٔکۍ تو یِم کرِ زٕ کتھٕ۔ اجازت چھا؟ آپ کو پتہ ہے، بہٕ چھُس ملنگن سۭتۍ وۄتھان بیٚہوان۔ آز برونٛٹھ زٕ دۄہ، وۄتھ حظ تھوٚد اَتھ برٛونٛہہ۔ آز برونٛٹھ زٕ دۄہ کھیوٚو مےٚ ییٚتٮ۪ن بتہٕ۔ تُہۍ چھِوا ییٚتۍ؟ لرِ کھیوٚو بٹن دربارس منٛز۔ اور ییٚمہِ ساتہٕ بہٕ درٛاس، سُنیے، أسۍ کِتھ پٲٹھۍ مِلے؟ اور اس نے مجھے کہا، دوٚپُن، اوترٕ ٲسِم سۄنہٕ مرگہِ ہاوان کینٛہہ کٔشیٖرِ ہِنٛدۍ جوان ویٖڈیو، یِم ٲسۍ زانان یِم، تِم ٲسۍ چون ویٖڈیو وٕچھان، واز بوزان۔ مےٚ دوٚپمَکھ، ہے، تَلہٕ سا، یہِ آواز چھِ جانی پہچانی، بہٕ تہِ بوزٕ ہا۔ بہٕ ہسا گوس نزدیٖک۔ ییٚلہِ بہٕ نزدیٖک گوس، تہٕ اَتہِ وٕچھُکھ مےٚ ژٕ۔ مےٚ دوٚپ، تام وَنہٕ نہٕ بہٕ یِمَن۔ ییٚلہِ بوٗزِتھ مۄکلو، تِمن دوٚپ مےٚ، لِنک کٔرِو سینڈ۔ بہٕ بیوٗٹھُس گاڑِ منٛز، اوسُس سورُے ویٖڈیو کوٚرُم واچ۔ پتہٕ دوٚپ تِمو، ہے، ژےٚ کیٛازِ بوٗزُتھ یوٗتاہ واز أمۍ سُنٛد ییٖتِس گنٹہٕ بٔرِتھ، گنٹہٕ علاوٕ؟ تہٕ یوٗت کیٛاہ، یہِ کَتہِ زانان ژٕ؟ مےٚ دوٚپمَکھ، یہ میرا بھائی ہے۔ یہ میرا۔ گجراتٕکۍ چھِ کینٛہہ غیر مسلم۔ کتِکۍ؟ میرے ساتھ فون پہ بات کرتے ہیں، کہتے ہیں، "پلیز آ جاؤ۔" یِم مختلف ڈپارٹمنٹن، مختلف انڈسٹریزن منٛز کٲشِرۍ بچہٕ چھِ وٕنکیٚس کٲم کران، وہ رو رہے ہیں۔ کیٛازِ چھِ ودان؟ دپان، پرٛٮ۪تھ کینٛہہ وُچھ، رۄپے تہِ وُچھ، مال تہِ وُچھ، دولت تہِ وُچھ، عٲش آرام وُچھ، مگر سُہ کٲشُر ماے وُچھ نہٕ کُنہِ جایہِ۔ سُہ کٲشرٮ۪ن ہُنٛد ماے تہٕ محبت۔ تُہۍ چھِو بُزرگ کینٛہہ، تُہۍ چھِو زیادٕ وٲقف تتھ ماحولس۔ تو دوستو اور بزرگو، نوجوان ساتھیو، میانیو محترم بھائیو، کیٛازِ مےٚ چھُنہٕ دیٖن روٚٹمُت خۄشِک مُلہس نِش کینٛہہ۔ مےٚ چھُ دیٖن روٚٹمُت علمدارس نِش۔ مےٚ چھُ دیٖن روٚٹمُت سخی زین الدین ولیس نِش۔ مےٚ چھُ دیٖن روٚٹمُت سلطانِ کشمیرس نِش۔ تتہِ ٲسۍ تمہِ ساتہٕ تہِ آسان بٹہٕ سِکھ مسلمان، از تہِ آسان بٹہٕ سِکھ مسلمان۔ اس لیے از تہِ چھِ ملنگن، قلندر، مچن، اولیاہن، صوفیاہن نِش بٹہٕ سِکھ تہٕ مسلمان تہِ آسان موجود۔ حنفی مذہب، صوفی مشرب۔ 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 نعرہ پشتنیت، نعرہ حیدری۔ یا علی، بادشاہ، بادشاہ، بادشاہ۔ ذمہ دار۔ تھٲیِو نعرٕ یاد کٔرِتھ۔ اَسہِ چھُ پَنُن ییٚتہِ کٲفی۔ موقعہٕ گژھِ وۄنۍ مےٚ یُن، أکِس جایہِ چھِ کانفرنس گژھن واجِنۍ۔ موقعہٕ گژھِ وۄنۍ مےٚ یُن، بہٕ دِمو تۄہہِ ثٲبِت کٔرِتھ کہِ چارے چھُنہٕ کانٛہہ علمدارس بغٲر۔ کٲشرِس۔ بہٕ دِمہٕ ثٲبِت کٔرِتھ اِنشاءاللہ۔ تُہۍ کوٚت نژان دٔسُل کھوٚت؟ تُہۍ کتھ تران بالو پیٚٹھۍ؟ ییٚتے ایران پٮ۪ٹھ آو ریسرچ کرنہٕ شکہٕ ژکھ، یِم کم جڑی بوٗٹی چھِ، یِمو سۭتۍ مُشکہٕ سۭتۍ چھُ موٚمُت گژھان زِندٕ ایران کِس حکوٗمت کِس خرچس پٮ۪ٹھ۔ سُے آو علمدار وٕچھنہِ۔ ژٕ کوٚت نیران ییٚتہِ کٔشیٖرِ منٛز نٮ۪بر؟ فیشن توٚر اورُک کٔشیٖرِ تہِ، گٔے جوان خراب، گٔے کورِ خراب۔ تُہۍ چھِوا ییٚتہِ؟ سیلبس آو اورُک تہٕ گٔے جوان، فیشن آو اورُک تہٕ جوان گٔے، طرزِ زندگی آو اورُک تہٕ جوان گٔے۔ یِتھے پٲٹھۍ بوٗزِو تُہۍ میانیو جوانو، میانیو بُزرگو، میانیو بھائیو، میانیو دوستو۔ یُس آز حظ چھُ یِوان یہِ ریڈی میڈ بنٲیِتھ دیٖن اورٕ، تَمے گوٚو ییٚتہِ تفرق۔ بٲزی، پتھ کُن پھیٖرِو 700 ؤری پتھ۔ یا رٔٹِو علمدارس نتہٕ سلطانس نتہٕ میٲنِس زٲنہٕ مٔتِس۔ اچھا، خان صٲب نے خان مول کم؟ کتھ کٔرِو۔ ییٚتیُک اہلِ حدیثو، کمو؟ قرآنس کٔر پرٛٮ۪تھ کٲنٛسہِ مُلکس منٛز پننہِ پننہِ زبٲنۍ منٛز نُمایندگی قرآنِ مجیدٕچ۔ پتہٕ لیوٚکھ اہلِ حدیثو أکِس رسالس منٛز بربرشیٖن چھپووُکھ، دوٚپُکھ، کٲشرٮ۪و بُزرگو تہِ کٔر قرآنٕچ ترجمٲنی۔ گۄڈٕنٮ۪تھ لیوٚکھُکھ ناو، دوٚپُکھ، یِتھ پٲٹھۍ شمس فقیٖرن کوٚر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مےٚ چھَنہٕ پتہ آز چھا چھاپان تِم سُہ کِنہٕ نہ۔ تیٚلہِ ییٚلہِ چھاپنہٕ اوس یِوان سُہ، یہِ چھُ وَنان آز برونٛہہ 23 ؤری کَتھ۔ یِم مےٚ تہِ کرنَے اوس۔ من الظلمات الی النور چھُ تَتھ ناو۔ تۄہہِ چھا سمجھ یِوان کینٛہہ؟ تۄہہِ کھٔژوٕ نِندٕر؟ عرض اوس کران، سلامہِ مطلب کیٛاہ گوٚو؟ السلام علیکم۔ اَمیُک مطلب گوٚو گۄڈٕنیتھٕے، اَمیُک مطلب گۄڈٕنیتھٕے، ہو، یہِ نا مےٚ کھوژکھ، بہٕ ہسا چھُے ژےٚ دُعا کران، ژٕ روز سلامت۔ ییٚلہِ مےٚ ژےٚ دُعا کٔرٕے، ژٕ روز سلامت، تہٕ بہٕ کَتہِ ستاوَے ژےٚ؟ یعنی سلام ہُنٛد مطلب گوٚو، ژٕ روز سا پُرامن، ژٕ روز خۄش، آپ کو میری طرف سے کوئی ذرہ برابر بھی تکلیف نہیں پہنچے گی۔ سلام۔ آقان فرمونس، ژٕ دِ پننِس قومس حُکم سلام پھٲلاوُن۔ سلام۔ پننٮ۪ن جوانن چھُس گُزٲرِش کران، یِمو یہِ وۄنۍ یہِ نعرٕ دیُت، حنفی مذہب، صوفی مشرب، تِمن چھُس گُزٲرِش کران، تھکھ مہٕ کٔرِو سلامہِ۔ آے ہمسایہِ موج وتہِ، السلام علیکم، کیٛاہ بوبا ٹھیٖک ہا؟ توتہِ کری دۄیہِ خٲر ترٛےٚ۔ کرِ سا حض کِنہٕ نہ؟ اورٕ آو بُزرگ، سفید ریش بُزرگ، السلام علیکم، لالا ٹھیٖک ہا، ٹاٹا ٹھیٖک ہا، کوٚت گژھکھ؟ تُہۍ چھِوا ییٚتہِ؟ توتہِ کَرِ دۄیہِ خٲر زٕ ترٛےٚ۔ مت کٔرۍتن تہٕ نبی گژھِ خۄش۔ سمجھ چھا یِوان؟ سلام پھٲلٲیِو۔ کیٛاہ پھٲلٲیِو؟ ییٚتٮ۪ن موقعہٕ آسہِ، مُصافحہ کٔرِو۔ کیٛاہ کٔرِو؟ کیٛازِ؟ سلام کرنہٕ سۭتۍ چھُ دۄشوے روزان مطمئن، أسۍ چھِنہٕ وۄپر۔ تیٚلہِ کرِہو نہٕ سلام۔ مولوی سٕنٛدۍ پٲٹھۍ ٲسۍزیو نہٕ کران۔ تۄہہِ چھو پتہ؟ معٲفی دیٖزیو، معٲفی دیٖزیو۔ تۄہہِ چھو پتہ؟ بریلوی چھِنہ بریلوی، تِم چھِ ونان مُصافحہ چھُ دۄیو اَتھو۔ دیوبندۍ چھِنہ، تِم تہِ چھِ ونان کٔژو اَتھو۔ اہل حدیث چھِنہ، تِم چھِ ونان اَکہِ اَتھٕ۔ تۄہہِ آسِوٕ نہٕ شاید پتہ کینٛہہ۔ کینٛژن آسہِ پتہ، اکثر آسہِ نہٕ پتہ کینٛہہ۔ اَسہِ چھُنہٕ یہِ مسلہٕ تُلُن۔ مےٚ ووٚنوُ تۄہہِ راتھ تہِ، دوٚپمو، ییٚلہِ کٲنٛسہِ چھُ گژھان تہرِ پٮ۪ٹھ جیڈ یِوان، پتہٕ چھُ پران واز، یہِ تہر چھُ ہُہ، تہر چھُ یہِ، تہر مہٕ کھیٚیِو۔ مےٚ دوٚپمو تۄہہِ، مےٚ چھُ اَسُن یِوان۔ تہرِ پٮ۪ٹھ مسلہٕ تُلُن مِمبرس پٮ۪ٹھ، یہِ کُس دیٖن چھُ؟ أنٛدرٕ کٔڑ بتہٕ ترٛٲمۍ، نیٚبرٕ کنہِ بٲگرٲو۔ مےٚ ووٚن تہٕ پاسہِ خۄدا، یہِ کُس شرک چھُ؟ مےٚ تار فِکرِ ژٕ۔ یُس وۄنۍ أمِس جواب چھُنہ دِوان، تٔمِس سٕنٛدِس پٮ۪ٹھ چھُ زیادٕ اَسُن یِوان۔ مِمبرس پٮ۪ٹھ بناوُن موضوع تہر، یہِ کُس مسلہٕ چھُ؟ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تِتھَے پٲٹھۍ یہِ حظ یہِ، یِم مسٲیِل گژھن نہٕ بیان کرٕنۍ۔ کوٚر فالو، چلتے رہو۔ اَمہِ خٲطرٕ چھِ اَسہِ کلاس دِنۍ انشاءاللہ۔ کلاس دِنۍ انشاءاللہ۔ تُہۍ تہِ کٔرِو ارادٕ پۄختہٕ۔ عرض اوسُس کران۔ یِم چھِ ونان، کٔژو اَتھو چھُ مُصافحہ؟ کم؟ أسۍ حنفی تہِ چھِ ونان دۄیو اَتھو۔ حنفی کٔژو اَتھو ونان؟ تُہۍ چھِوا ییٚتہِ؟ اہل حدیث ونان اَکہِ اَتھٕ۔ مگر مےٚ کیٛاہ حظ وُچھ، اکثر ییٚلہِ بریلوی تہٕ دیوبندی علماء لُکن منٛز چھِنہ واتان، از چھِنہ وۄنۍ ویڈیوز وغیرہ، لُکن منٛز چھِنہ واتان، یہِ کران اَکہِ اَتھٕ یِتھ پٲٹھۍ۔ اَکہِ اَتھٕ گوٚوُے کیٛاہ ژےٚ؟ ژےٚ کۄس فرق؟ أکہِ بہٕ آوُس اورٕ حظ، اورٕ آوُس نا بہٕ۔ تۄہہِ کوٚروٕ لول، لول کٔرنو نبی۔ یہِ کوٚروٕ تۄہہِ نبیَسٕے لول۔ بہٕ کُس چھُس؟ بہٕ چھُس نہٕ تُہٕنٛز خاک۔ وۄنۍ یی مےٚ اَتٮ۪ن کانٛہہ مُصافحہ کرنہِ۔ مطلب، مےٚ کیٛاہ فرق نہٕ، مےٚ چھُ حُکمٕے کٔژو اَتھو۔ بہٕ ییٚلہِ کران چھُس یِتھ پٲٹھۍ، یُس یہِ یِتھ پٲٹھۍ اَکہِ اَتھٕ چھُنہ کرُن، اَکہِ اَتھٕ بس پکُن۔ یہِ چھُ منسٹر کران، مولوی چھُنہٕ کران۔ معٲفی گژھِ مےٚ دِنۍ۔ یہِ چھُ سیاست دان کران، فقیٖر چھُنہٕ کران۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ پانہٕ حدیث پوٚرمُت۔ أکۍ شخصن دیُت حضوٗرن اکھ دس۔ سُہ چھُ کلام کران حضوٗرن سۭتۍ اور حضوٗرو چھُ پننیو دۄیو دستہِ پاکو سۭتۍ تٔمۍ سُنٛد دس روٚٹمُت۔ اور نبی لولاک ٲسۍ تِم توٚتام یُس تِمن سۭتۍ مُصافہ کرِ ہا، توٚتام ٲسۍ نہٕ تِم پنُن دستہِ پاکٕے یَلہٕ ترٛاوان، یوٚتام نہٕ سُہ تورے ترٛاوِ ہا۔ سلام پھٲلٲیِو۔ شاباش، سلام۔ بوٚڑ فالٹ چھُ اَسہِ۔ أسۍ چھِ یِہوٚے منٛدچھان ہیوٗ۔ یَتھ اَسہِ منٛدچھُن اوس نا، تَتھ چھِ أسۍ منٛدچھان۔ ٹی وی، کورِ تھی، بیٚنہِ تھی، ماجہِ تھی، سینما وٕچھنَس چھِ أسۍ منٛدچھان۔ ناراض ما گٔژھِو، معٲفی گژھِ مےٚ دِنۍ۔ أسۍ چھِنہٕ مٲنٛزِ رٲژ منٛز بے حیٲیی تہٕ ننٛگ ناچَس منٛدچھان، مگر گَرٕ گٔژھِتھ سلام کرنَس کیٛازِ أسۍ منٛدچھان؟ یہِ دۄہ، تۄہہِ منٛز کُس چھُ یژھان مول موج گوٚژھ سلامت روزُن؟ سُے گوٚو السلام علیکم۔ یہِ حظ۔ پھٲلاوا سلام انشاءاللہ۔ أمۍ کوٚر عرض، دوٚپُن، ٹاٹھہِ نبی، بہٕ کیٛاہ وَنہٕ پننِس قومس؟ حضوٗرو کیٛاہ فرمووُس گۄڈٕنیتھ؟ دوٚیِم فرمونس، وقلة الكلام۔ فرمونس، پننِس قومس کر حُکم، کتھٕ ٲسۍتو کم کران۔ کتھٕ ٲسۍتو۔ تُہۍ وٕچھِو، یۄس یہِ لڑٲے گژھِ نا گرس منٛز، نۄشہِ ہشہِ، کتھ پٮ۪ٹھ؟ خاندارس خاندارنہِ۔ آج دیکھیے آپ، پاکستان میں عامر لیاقت کو مارا گیا۔ اب یہ ثابت نہیں ہوا کس نے مارا، کیا پتہ ہے، دیکھو کیا ہوتا ہے۔ یہِ چھُ سورُے کتھ پٮ۪ٹھ۔ یِم تہِ عدالتس منٛز مُقدِم چھِ، اکثر چھِ وجہ پِتراتس منٛز، اکثر وجہ۔ بس۔ کتھ چھنہٕ بنٛد کرٕنۍ۔ بہتر گٔیو بنٛدٕے کرٕنۍ۔ مگر ییٚتھس ونو اکھ کتھ، چونکہ أسۍ چھِنا صوٗفیتُک نعرٕ دِوان۔ اگر مٔتِس برونٛٹھ کنہِ ژھۄپہٕ کرکھ نا، سُہ ونی، "ہو کر کتھ؟" ژٕ دپس، "نہ حظ، ژھۄپے چھِ بہتر۔" سُہ دپی تورٕ، "سۄ نا گٔے ژھٔرٕے ژھۄپہٕ، تتھ سۭتۍ گژھِ کینٛہہ آسُن۔" وٕچھِو، وٕچھِو، تُہۍ دٔپِو کیٛاہ؟ بہٕ چھُس ژھۄپہٕ کٔرِتھ۔ تۄہہِ چھُوا باسان مےٚ وۄتھن نہٕ خیالات؟ ہاں؟ راتھ ونیو گاندربل أکۍ لڑکن، دوٚپُن، خیالاتس چھِ واریاہ زیادٕ وۄتھان۔ یِمن کیٛاہ کرٕ بہٕ، یِم گٔژھۍ بنٛد گژھٕنۍ۔ مےٚ دوٚپمَس، یہِ گٔے تِژھٕچ کتھا، کِڈنی چھِ کران یوٗریٖنٕچ کٲم۔ کمِچ؟ چھا کران؟ مےٚ دوٚپ، ژٕ چھُکھ یِژھٕے ہِش کتھا ونان، ژٕ چھُکھ دپان کِڈنی گٔژھ کٲم کرٕنۍ، بنٛد کرٕنۍ۔ ہارٹ چھُ کران بٕلڈٕچ کٲم۔ مےٚ دوٚپ، ژٕ چھُکھ یِژھٕے ہِش کتھا ونان، ہارٹ گوٚژھ بٕلڈس پمپ کرُن بنٛد۔ مےٚ دوٚپ، یِتھے پٲٹھۍ چھُ دٮ۪ماغ، خیالات یِن نا۔ سُہ گوٚو نا ہینگ ہیوٗ۔ مےٚ دوٚپُن، تیٚلہِ کیٛاہ؟ مےٚ دوٚپُس، خیالات کو کنٹرول کرنا ہے۔ رُکن نہٕ خیالات، یِم کیٛاہ چھِ کرٕنۍ؟ تۄہہِ چھو پتہ خیالات کیٛازِ چھِ تۄہہِ ستاوان؟ خیال آو نہٕ وُنہِ۔ تۄہہِ آوٕ خیال، کانٛہہ تہِ خیال۔ یپٲرۍ چھُ آسان تُہۍ گرٕچ کٲم کران۔ تۄہہِ چھُو مول تہِ ونان، "تہ دٮ۪ماغا چھُے پریشان، ژٕ چھُکھ کرکٹ گراؤنڈس منٛز وٕنکیٚس۔" آسان تہِ چھُکھ ژٕ۔ أتی اگر ژےٚ تَگی نا سُہ خیال کیچ کرُن، کنٹرول۔ تیوٗت کنٹرول گوٚو نہٕ عٲلمس، فلاسفرس، سکالرس، مولویس، محدثس، مفکرس، لیکچرارس، ڈاکٹرس، انجینئرس، سائیکالجسٹس، بیالجسٹس، خیالس پٮ۪ٹھ کینٛہہ، یوٗت کنٹرول مٔتِس گوٚو۔ کنٹرول صوٗفِس گوٚو۔ کس؟ خطرناک کنٹرول۔ اور اگر درٛیگامُک واز آسِوٕ یاد، وِتھ ریفرنس، مےٚ ؤنِو تُہۍ، اکھ وقت چھُ واتان صوٗفِس چھِ خیالاتٕے ختم۔ رٕتۍ خیالات چھِنہٕ یِونٕے۔ مےٚ ؤنِو تُہۍ وِتھ ریفرنس۔ تۄہہِ کھٔژوٕ نِندٕر، تیٚلہِ کوٚر مے گڑبڑ کیٛاہ تام۔ اتھ کٔرٕو ژھۄپَے، شاید چھُ کوٚرمُت گڑبڑ۔ یہِ ٹوٗپۍ چھُس نہٕ بہٕ لاگان کینٛہہ، کینٛژن چھُ گژھان شک، یہِ چھُ ڈاکٹر طاہر القادری سٕنٛز ٹوپہِ لاگان۔ تہٕ یارٕ، مےٚ چھُنہٕ زانٛہہ دِلس منٛز ووٚتھمُتُے یہِ بانہٕ، یہِ ٹوٗپۍ۔ یہِ چھِ ترٛیٚیِم ٹوٗپۍ۔ کٔژِم؟ گۄڈٕنِچ زٕ چھِ أنمٕژ اشفاق صٲبن دۄن عیٖزن پٮ۪ٹھ۔ تِمنٕے عیٖزن لٲج مےٚ سۄ، باقٕے وٕچھِو نہٕ تُہۍ کُنہِ جایہِ مےٚ لٲگِتھ۔ کُنہِ جایہِ نہٕ۔ تۄہہِ چھُو پتہ کیٛازِ؟ یتھ ٹوپہِ تہِ چھُ پنُن اکھ مقام۔ یتھ تہِ چھُ پنُن اکھ مقام۔ اس پہ 1 گھنٹہ تبلیغ کروں گا کبھی۔ ہاں۔ ہاں۔ کِنہٕ اَمیُک واز اگر یاد آسہِ، مےٚ کَرے دیوبندی علماء ہٕنٛز ریفرنس کوٹ کہِ کٔشیٖرِ ہٕنٛدۍ فقیٖر کیٛازِ چھِ دِوان ژُکھانٹل ٹوٗپۍ؟ یہِ کَتہِ چھِ آمٕژ؟ دیوبندی علماء ہٕنٛز ٹیٖچِنٛگ کَرے مےٚ کوٹ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تہٕ بہرحال ژیر گژھِ پتہٕ واریاہ ژیر، برٛٮ۪سوار تہِ چھِ یَپٲرۍ، صُبحس چھُ جُمعہ تہِ اِنشاءاللہ، کمپلیٖٹ تہِ کرو اِنشاءاللہ آز۔ عرض اوسُس کران تُہنٛدِس خدمتس منٛز، خیالس پٮ۪ٹھ کیٛاہ گژھِ آسُن؟ کٔرِن خداے اَسہِ عطا۔ کیٛاہ فرمونس؟ کتھ چھنہٕ بنٛد کرٕنۍ، کتھ چھِ کرٕنۍ کیٛاہ؟ کتھ چھِ کرٕنۍ کم۔ یہِ گوٚو گۄڈٕنیُک حدیث۔ کٔژ اہمیت چھِ وۄنۍ کتھ؟ بوٗزِو جوانو، میانیو بزرگو، میانیو دوستو، میانیو بھائیو۔ امام ترمذی کرن روایت، حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، توفي رجل من أصحابه، یعنی النبی صلی اللہ علیہ وسلم۔ جوانا غور کر، یہِ چھِنہٕ موضوع روایت، من گھڑت روایت کینٛہہ، یہِ چھِنہٕ فیبریکیٹڈ روایت کینٛہہ، یہِ چھُسے بہٕ خوٗن پنُن ژےٚ برونٛٹھ کُن تراوان، توجہ سان بوز۔ میانہِ جوانا غور کر، یُس شامس دُکان تھرس پٮ۪ٹھ 100 نفرن ہٕنٛز کتھ کران، کالجس منٛز کتھ کران، دُکان تھرس پٮ۪ٹھ کتھ کران، خود بسہِ، خود سوموس، خود گاڑِ کتھ کران، فنکشن آسہِ تہٕ کتھ کران، ہر وِزِ بیٚیہِ سٕنٛز کتھ، پننٮ۪ن عٲبن ہٕنٛز نہٕ خبرٕے۔ تھاو نظر کیٛاہ فرماوان حضرت انس رضی اللہ تعالیٰ عنہ، فرماوان، اکھ شخص گُزریو نبی سٕنٛدیو صحابو منٛز صلی اللہ علیہ وسلم۔ فقال رجل أبشر الجنة۔ أکۍ شخصن ووٚن، یُس یہِ نبی سُنٛد صحابو منٛز اکھ شخص گُزریو، أکۍ شخصن ووٚن، أمِس دِیِو جنتٕچ، أمِس دِیِو جنتٕچ۔ ریاض صٲب، توجہ چھا؟ أمِس دِیِو جنتٕچ۔ یہِ کٔمۍ ووٚن؟ أکۍ شخصن۔ فقال رسول الله، نبی لولاک صلی اللہ تعالیٰ علیہ وسلم فرمو، أولا تدري فلعله تكلم بما لا يعنيه۔ تُہۍ بوٗزِو، حیران چھُ اِنسان گژھان بخۄدا۔ أسۍ کَتہِ چھِ تیٚلہِ؟ حضور علیہ الصلوۃ والسلام فرموس، اے، أمِس جنتٕچ بشارت دِوان والیا، ژےٚ کِتھ پٲٹھۍ دِژٕتھ أمِس جنتٕچ بشارت؟ فرموس کیٛاہ؟ فرموس، أمۍ زن ٲسٕے زانٛہہ کٲلۍ غلط کتھ کٔرمٕژ۔ اللہ اکبر، اللہ اکبر۔ أمۍ زن ٲسٕے زانٛہہ کٲلۍ۔ وٕچھِو، وٕچھِو، شارحیٖن کیٛاہ چھِ لیکھان، تھٲیِو نظر۔ دۄن دَڑٮ۪ن چھُ آسان نیاے۔ دۄن دَڑٮ۪ن چھُ آسان نیاے۔ ترٛیٚیِم چھُ یِوان فٲصلہٕ کرنہٕ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یُس یہِ فٲصلہٕ کرن وول، اگر أمۍ لحاظ روٚچھ، أمۍ کوٚر ٲخرت برباد۔ أمۍ کوٚر پنُن ٲخرت۔ أمِس چھُ ہمسایہِ چھا، رشتہٕ دار چھا، امیر چھا، غریب چھا، أمِس چھُ یہِ ذہنس منٛز اننُے۔ أمِس چھِ اَکٕے کتھ أنِن ذہنس منٛز، بس نبی۔ بس۔ کہ نبی صٲبو فرموو، لو سرقت فاطمة بنت محمد۔ اگر ہسا ژوٗر کرِ ہا، نعوذ باللہ، فاطمہ تہِ میٲنۍ کوٗر تہِ، تٔمِس تہِ ژٹہٕ ہا بہٕ اَتھٕ۔ یعنی رعایت نہٕ، رعایت نہٕ کینٛہہ۔ فاطمہ بنت محمد بضعة رسول۔ اَتہِ چھَنہٕ رعایت، یہِ چھُ برابر، یہِ چھُ برابر۔ اَتہِ اگر أمۍ زِٹھۍ غلط کتھ، مظلوٗمس گوٚو ظُلُم۔ تُہۍ چھِوا ییٚتہِ؟ یہِ گوٚو خراب، یہِ گوٚو خسارس منٛز، أمۍ کوٚر پانس نۄقصان۔ اَمیُک گژھِ حِصہٕ تھاوُن۔ لحاظس منٛز گژھِ نہٕ یُن۔ دوٚیِم کتھ، کُنہِ ساتہٕ چھِ آسان کٲنٛسہِ نفرٕ سٕنٛز اکھ کتھ ضروٗرت۔ تُہۍ چھِوا ییٚتہِ؟ تھٲیِو نظر۔ وٕنکیٚس چھُ عالمی سطحس پٮ۪ٹھ خوٗن ریزی، قتل و غارت گری، طاغوتی یلغار۔ اگر پرٛٮ۪تھ کُنہِ مُلکُک بادشاہ اکھ اکھ امنٕچ کتھ کرِ، تُہۍ چھِوا ییٚتہِ؟ پتہٕ تی دِلس منٛز آسٮ۪س تہٕ پریکٹیکل کرِ۔ امنہٕ عالمس پھۄلہِ نا امن؟ ہے، تۄہہِ ہا کھٔژوٕ نِندٕر۔ پھۄلہِ نا عالمس امن؟ کُنہِ ساتہٕ چھُ آسان گامس منٛز أکِس نفرٕ سٕنٛز اکھ کتھ ضروٗرت۔ اگر نہٕ أمۍ تمہِ ساتہٕ یہِ کتھ، أمۍ کوٚر پنُن ٲخرت برباد۔ کُنہِ ساتہٕ چھِ آسان، محترم بزرگو، نوجوان ساتھیو، کٲنٛسہِ ہٕنٛز صحیح اکھ کتھ ضروٗرت، اگر تٔمۍ تَمہِ ساتہٕ غلط کتھ کٔر، أمۍ کوٚر پنُن اکھ۔ تُہۍ چھِو نا وٕچھان؟ حضوٗرو فرمووُس، جنتٕچ بشارت کِتھ پٲٹھۍ دِژ ژےٚ أمِس؟ أمۍ زن ٲس زانٛہہ غلط کتھ کٔرمٕژ۔ جوانو، کوتاہ احتیاط چھُ کرُن؟ نہ جواب دِیِو۔ چھُنہ کرُن؟ پرٛٮ۪تھ کٲنٛسہِ چھُ کرُن احتیاط۔ زبٲنۍ چھُ تی ونُن یہِ رُت، تمہِ نٮ۪بر چھُنہٕ ونُن۔ بوٗزِو گُستٲخی معاف، ترٛیٚیِم حدیث پاک۔ نِندٕر ما کھٔژ؟ حدیث پاک بوٗزِو۔ یہِ چھُ امام عقیلین روایت کوٚرمُت۔ ابو ہریرہ رضی اللہ عنہ فرماوان، فرموو جناب رسول اللہ، اکثر لوٗکھ گژھن گۄناہ گار۔ کیٛاہ گژھن؟ اکثر آسن لُکو منٛز گۄناہ گار اکہِ گۄناہ سببہٕ، اکہِ وجہ۔ سُہ کیٛاہ فرموو؟ فرموو، کلاماً فیما لا یعنیہ، فضول کلام کرنہٕ سۭتۍ۔ کمہِ سۭتۍ، کمہِ سۭتۍ؟ تمے فرموو سہل بن عبداللہ، سہل بن عبداللہ تستری، ییٚلہِ درٛیگام مےٚ کیمرہ بنٛد کرنایو، پتہٕ ونیو مےٚ شیطان سمکھیو ییٚمِس۔ أمۍ سٕنٛزٕے ریفرنس دِوان ابن رجب حنبلی آز برونٛٹھ 900 ؤری۔ یِم چھِ فرماوان، من تکلم فیما لا یعنیہ حرم الصدق۔ حرم الصدق۔ فرمووُکھ، یُس شخص فضول کلام کرِ، یہِ چھُ یِوان محروم کرنہٕ پزِ نِش۔ یعنی فضول کلام کرن وول آسہِ نہٕ پٔزیور، یہِ آسہِ اپزیور۔ اللہ پاک بچن۔ غلام مستا، ژےٚ کھٔژٕے نِندٕر؟ پوٚز وَن، تیٚلہِ کَتہِ چھُکھ؟ بہٕ تہِ بوٗزِو۔ کلام العبد۔ او، یا چھُ یار، ڈسٹرکٹ بڈگامہِ منٛز چھُ یِہوٚے یوت مٔتِس نِش کھسان۔ تۄہہِ کھٔژوٕ نِندٕر؟ ناو علی محمد تہِ چھُ تیٚلہِ کھوٚتمُت، ییٚلہِ بہٕ زَنَے اوسُس۔ آ، پوٚز چھُ۔ فرماوان، کلام العبد فیما لا یعنیہ خذلان من اللہ عز وجل۔ خدایا رحم، خدایا رحم، خدایا رحم۔ فرماوان، یُس فضول کلام کرِ، یُس یتھ منٛز نہ آسہِ دُنیٲوی نفع، نہ آسہِ اُخروی نفع، فرماوان، یہِ چھُ گژھان رۄب سٕنٛدِ رحمت نِش محروم۔ یہِ چھُ رُسوا گژھان۔ کیٛاہ گژھان؟ رُسوا چھُ یہِ گژھان فضول کلام کرن وول۔ اَکہِ دۄہ پوٚر مےٚ أکِس کِتابہِ منٛز، ٲسہٕ منٛزٕ درٛامٕژ کتھ گوٚو داند۔ اگر نہ غلط کتھ درٛایس، اگر یہِ دُنیہکٮ۪ن تمام ساینس دانن، دانہن، حکمان، ڈاکٹرن، اطباہن جمع کرِ، دپٮ۪کھ، یہِ داند ژٲنۍتو واپس میٲنِس ٲسس منٛز، کینٛہہ ہٮ۪کنس نہٕ واپس ژٲنِتھ۔ کتھ آیوا سمجھ؟ آز کرو ییٚتھی اختتام یتھ کتھِ پٮ۪ٹھ تہٕ أسۍ پکو برونٛٹھ کُن۔ ابن رجب حنبلی لیکھان، اسہِ چھِنہ ونان تُہۍ کیازِ ہٮ۪وان صوٗفۍ ناو؟ تُہۍ چھِوا ییٚتہِ؟ انشاءاللہ الرحمن، اسہِ چھُ کرٛیش پورِ چھُ اسہِ شمس ببنہِ پروگرام نیومُت ناگراتھ کھٕکۍ جاوید صٲبن، مےٚ چھُنہٕ ڈیٹ یاد کینٛہہ، تَمیُک گژھِ اناؤنسمنٹ انشاءاللہ۔ روہیل صٲبس تھٲو اَسہِ ذمہٕ دٲری، ییٚمہِ دۄہ سُہ پروگرام آسہِ، تَمہِ دۄہ کال کَرِ اشفاق صٲبس میسیج یا مےٚ سۭتۍ کَرِ کانٹیکٹ تھرو حذیف صٲب۔ بہٕ کرٕ تتہِ بیان، حدیث منٛز دِمہٕ بہٕ صوٗفی لفظ ثٲبت کٔرِتھ انشاءاللہ۔ بیٚیہِ دِمہٕ بہٕ ثٲبت کٔرِتھ یِم تہِ فنون چھِ، یِم تہِ علوم چھِ، وارٕ بوٗزِو، دُنیاہَس منٛز اسلٲمی فنون، منطق، متعلق تفسیر، متعلق الحدیث، فقہ، اصول فقہ، بلاغت، فصاحت، بدیع، معانی۔ تُہۍ چھِوا ییٚتہِ؟ یِم علوم، یِمن ہٕنٛز ٹرمینالجی آیہِ تَمہِ پتہٕ ہتہٕ بٔدۍ ؤری، گۄڈٕ آیہِ صوفیت ٹرمینالجی۔ کیا بکواس کرتے ہیں؟ کتنا پڑھا ہے آپ نے؟ کتنی کتابیں دیکھی آپ نے؟ کتنی راتیں کھپائی آپ نے؟ کتنے استاذوں کے پاؤں پکڑے آپ نے؟ کتنے اساتذہ کے سامنے آپ نے زانوئے تلمذ کیا ہے؟ امام مالک جو ہر رات مصطفیٰ کی زیارت کرتا تھا، ہر رات، ہر رات، مفتی مدینہ، مفتی، وہ کہہ رہے ہیں، جس نے فقہ پڑھا، جس نے فقہ، تصوف نہ سیکھا، تصوف، وہ فاسق ہے، فاجر ہے، گناہگار ہے، گمراہ ہے۔ یہ امام مالک کا فتویٰ ہے۔ کس کا؟ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ پیوٚم اَتھ پٮ۪ٹھ وَنُن، یہِ چھِ کِتاب 800 ؤری برونٛہہ۔ کٔژ ؤری؟ یہِ چھِ عربِکس منٛز۔ ابن رجب حنبلی۔ پتہ یہ کون ہے؟ یہ پتہ یہ کون ہے؟ ییٚلہِ 50 وُہٕرۍ بغداد کیو مسلمانو دوٚپ، دوٚپُکھ، اَسہِ سۭتۍ کیٛاہ چھُ یہِ گژھان؟ فلسطین، مسجد اقصیٰ کیٛازِ کوٚر عیسایو قبضس منٛز؟ اگر حق چھُ یہِ، حق چھُ قرآن، حق چھُ سنت، حق چھُ حدیث۔ ییٚلہِ سلطان صلاح الدین ایوبی گوٚو نا کھڑا۔ جوانو، توجہ چھا؟ أسۍ چھِ دپان، اَسہِ چھُنہٕ لیڈرٕے۔ أسۍ کم چھِ تہٕ اَسہِ آسہِ لیڈر؟ یِژھ لیج، تِژھ گٔج۔ ناراض گٔژھزیو نہٕ، ناراض گٔژھزیو نہٕ۔ 50 ؤرین بنیو نہٕ بغداد کٮ۪ن مسلمانن تہِ لیڈرٕے۔ تِمو کوٚر غور، تُہۍ پٔرۍزیو یہِ۔ اب پڑھیے، یہِ تحرِ سسٹم ترٲیِو۔ اَسہِ چھِ کرٕنۍ، أسۍ کرو۔ مےٚ چھُ یُس ارادٕ، انشاءاللہ گژھِ دیُن پنُن دستگیر تار۔ 12 تہٕ 15 نہٕ کینٛہہ، یُس گٔے 50 کٹھ انشاءاللہ۔ دستگیر سٕنٛدِس بنڈارس۔ انشاءاللہ۔ 50 انشاءاللہ۔ انشاءاللہ۔ زٕ آے تتھ منٛز، زٕ کٹھ۔ آ۔ مولانا جاوید صٲب دپان، اکھ تھٲیِو سون تہِ۔ دستگیری۔ آمین۔ ڈاکٹر صٲب دپان، سٲنۍ گٔے زٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مومِن صٲب دپان، سون گوٚو اکھ۔ مومِن صٲب۔ ٲرگام پٮ۪ٹھ ارشاد صٲب دپان، سون تہِ گوٚو اکھ۔ ڈاکٹر صٲب دپان، بٹ صٲب ٲرگام پٮ۪ٹھٕ دپان، سون تہِ گوٚو اکھ۔ دریگامُک راجہِ یعقوب صٲبُن فرزند دپان، سون تہِ گوٚو اکھ۔ اسلام آبادٕکۍ چھِ واریاہ آسان وٕچھان، ان کو بتانا چاہتا ہوں، میرے بڈگام کے جوانوں کی طرف دیکھو۔ کِنہٕ نہ؟ توجہ میانیو جوانو، میانیو بزرگو، میانیو دوستو، یہِ کٔژ ہتھ ؤری برونٛٹھ کتاب۔ عرض اوس کران، ییٚلہِ فلسطینس حملہٕ آو کرنہٕ، مسلمانو دوٚپ، دوٚپُکھ، "اَسہِ کیٛازِ نہٕ لیڈر؟ أسۍ کیٛازِ نہٕ قوتس منٛز؟" تہٕ ییٚلہِ تِمو غور کوٚر نا، اَسہِ کیٛاہ مرض، أسۍ کیٛازِ پستہٕ؟ تِمو دوٚپ، دوٚپُکھ، "اَسہِ چھُنہٕ اتفاقٕے۔ اَسہِ چھُنہٕ، أسۍ چھِ اکھ أکِس فتوا دِوان۔ ہُمِس دَپان، ژٕ گوٚکھ غلط، أمِس دَپان، ژٕ گوٚکھ غلط، أمِس دَپان، ژٕ گوٚکھ غلط۔" اب سنیے، ییٚتٮ۪ن کَرٕ بہٕ کَتھ، آز چھُ برٛٮ۪سوار۔ میون دستگیر کیٛازِ نہٕ حنبلی، کیٛازِ نہٕ حنفی، سُہ کیٛازِ حنبلی؟ بوٗزِو، میٲنِس دستگیر سٕنٛدِس حنبلی آسنس چھِ زٕ وجہ۔ کٔژ وجہ؟ اکھ وجہ یُس علماء چھِ لیکھان، دپان دستگیرس تہِ ٲس پتہ کہِ فقہ حنفی چھُ زیادٕ قریب قرآن و سنتس۔ تیٚلہِ کیٛازِ کوٚر تٔمۍ فقہ حنبلی فالو؟ دپان اکُے وجہ چھُ، دستگیرن دوٚپ، ییٚتہِ چھِ حنبلی زیادٕ، بہٕ نیرٕ نہٕ عٲلمس رنٛگ پھوٚل کینٛہہ، مسلمانن گوٚژھ نہٕ تفرق وۄتھُن کینٛہہ، اس لیے روزٕ بہٕ حنبلی۔ یِتھ پٲٹھۍ امیر کبیر یوت آو، سُہ اوس شافعی، یہِ تہِ اوس حنفی طرزس پٮ۪ٹھ دیٖن پھٔہلیومُت۔ تِمو کوٚر ترک رفع یدین، تِمو کوٚر حنفی مذہب اختیار۔ وارٕ ٲسۍزیو تھاوان یاد، مےٚ چھُ تکبر موضوع۔ ٲدۍ اوسُس بہٕ پران، موضوع چھُ مےٚ تکبر۔ بہٕ چھُس زبٲنۍ مُتعلق ونان تۄہہِ، مےٚ ووٚن تۄہہِ بہٕ کرٕ ترٛےٚ کتھٕ، دوٚیِم کتھ چھُس بہٕ وٕنکیٚس کران۔ ٲدۍ اوسُس بہٕ پران، پرٛٮ۪تھ کٲنٛسہِ گژھِ اتفاق۔ حضرت، کتھ بوٗزِو، غلط ما آسہِ کتھ، نعوذ باللہ۔ پرٛٮ۪تھ کٲنٛسہِ گژھِ اتفاق۔ کتھ سمجھِو۔ پرٛٮ۪تھ کٲنٛسہِ ہیٚکہِ اتفاق گٔژھِتھ، دۄن ہیٚکہِ نہٕ گٔژھِتھ۔ یِمن تکبر آسہِ۔ کہِ اتفاق ہیٚکہِ نہٕ گٔژھِتھ۔ اتفاق ہیٚکہِ نہٕ گٔژھِتھ۔ تکبر چھُ بوٚڑ بارٕ حجاب۔ یہِ یوٚتام نہٕ نفس ذلیل گژھِ، یوٚتام نہٕ نفس ذلیل گژھِ، توٚتام چھُنہٕ حجاب تھوٚد وۄتھان۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ اور دوستو، ییٚلہِ دۄیو منٛز اکھ نرمی کرِ تہٕ جُکہِ، تیٚلی گژھِ اتفاق، ییٚلہِ گۄڈٕنیتھ سُہ تکبر ترٛایہِ۔ نتہٕ گژھِ؟ کتھ کٔرِو۔ اکڑان چھُ اکُے، سُہ گوٚو مرد۔ اکڑان کُس چھُ؟ یُس زِندٕ چھُ آسان، سُہ چھُنہٕ اکڑان۔ تھٲیِو نظر۔ زندگی چھےٚ نا زندگی؟ تُہۍ کیٛازِ چھِو کالہٕ پگاہ پریشان آسان؟ اویس قادری کیٛازِ نہٕ پریشان آسان؟ مےٚ یُس یہِ دُکھ چھُ تہٕ سُے، یُس یہِ غم چھُ تہٕ سُے۔ راتھ ووتُس بہٕ کالہٕ 3 بجے راتھ۔ کٔژِ بجہِ؟ از کٔژِ بجہِ واتہٕ؟ تَمی واتو نا۔ صُبحٲے بیٚیہِ سرینگر جمعہ۔ نہ دۄہ۔ دوستو چھِ راتھ میٖٹِنٛگ کٔرمٕژ۔ ہے، أمِس کھوٚت بار زیادٕ، ہُپٲرۍ چھُ مدرسہٕ، ہُپٲرۍ گٔے پنٕنۍ سٹڈی، ہُپٲرۍ گوٚو پروگرام وغیرہ۔ مےٚ دوٚپمَکھ، یہِ چھُنہٕ بار مےٚ کینٛہہ۔ مگر کتھ چھےٚ ونٕنۍ، بہٕ گژھٕ نہٕ زٕہٕنۍ یِمن چیٖزن پٮ۪ٹھ غمگیٖن، مےٚ گژھِ نہٕ زٕہٕنۍ دُکھ یِمن چیٖزن پٮ۪ٹھ۔ نہ، نہ، نہ۔ اگر تُہۍ غور کٔرِو، مےٚ چھُ از یزار لٲگِتھ اکھ، قمیٖض بیٛاکھ۔ تۄہہِ چھُو نہٕ پتہٕے پانس، مےٚ تہِ چھَنہٕ پانس پتہٕے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یِم چیٖز چھِنہٕ، یِم چیٖز چھِنہٕ۔ یِم چیٖز چھِنہٕ۔ یہِ چھُ اَکہِ سفید قمیٖض تہٕ یزار چھُ بیٚیہِ قمیٖض۔ ہم تو تنہا آئے ہیں، تنہا چلیں گے انشاءاللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ زٕ وندو، میون نبی کٔرِنو دستگیٖری۔ کتھ ٲسۍ تو ہیٚچھان؟ ییٚلہِ سلطان صلاح الدین ایوبین کوٚر حملہٕ کتھ؟ فلسطینس۔ فتح کیٛاہ کوٚرُن؟ مسجد، مسجد۔ تھٲیِو نظر۔ یُس لشکر اوس نا لشکر، تتھ منٛز یُس لشکر اوس، لشکر یُس تتھ منٛز اوس، سلطان صلاح الدین ایوبی یتھ کمانڈر، یتھ لیڈر اوس، سمپل میجارٹی ٲس تِمن مجاہدن منٛز امام غزالی سٕنٛدۍ سٹوڈنٹس۔ ون تھرڈ۔ کیٛاہ؟ ون تھرڈ میجارٹی ٲس تِمن مجاہدن منٛز جناب دستگیر سٕنٛدۍ شاگردن ہٕنٛز۔ تۄہہِ چھوا پتہ کمانڈر ان چیف کُس اوس؟ دٔپِو نا۔ تۄہہِ چھا پتہ کمانڈر ان چیف کُس اوس؟ ییٚمۍ سٕنٛز کِتاب بہٕ وٕنکیٚس پران چھُس تۄہہِ برونٛٹھ کَنہِ۔ تھٲیِو نظر، مصنف تہِ، آتھر تہِ، رائٹر تہِ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ کمانڈر ان چیف تہِ۔ ساروی کھۄتہٕ بٔڑ کتھ بوٗزِو، جناب دستگیر سُنٛد مُریٖد تہِ اوس۔ تَمے سلسلہٕ منٛز۔ یہِ چھُ 800 ؤری برونٛٹھ لیکھان یتھ منٛز۔ وقال بعض العارفين۔ یہِ چھُ فرماوان، بعض عٲرفو متیو ووٚن۔ ییٚلہِ 800 ؤری ابن رجب حنبلی عٲرفن متن ہٕنٛز ریفرنس دی، اویس قادری کیٛازِ دی نہٕ صُبحن تہِ تہٕ شامن تہِ نعرٕ صوفیہ؟ ییٚتہِ چھُ ساروی کھۄتہٕ متشدد یِوان ماننہٕ علامہ ابن تیمیہ۔ کُس؟ علامہ ابن متشدد یِوان ماننہٕ، یِم زن اہل حدیث برادری چھِ فالو کران۔ سُہ چھُ أکِس جایہِ لیکھان میٲنِس دستگیر سُنٛد ناو۔ تۄہہِ چھا پتہ لیکھان کیٛاہ چھُ؟ تۄہہِ چھا پتہ لیکھان کیٛاہ چھُ؟ غوث چھُنہ غوث؟ غوث، غاین واو ثا۔ غوث چھِ ونان تٔمِس، ییٚمِس فریاد کرو، سُہ آسہِ فریاد رس۔ فریاد رس۔ وٕچھ کیٛاہ چھُ لیکھان؟ یہِ چھُ لیکھان غوث العارفین۔ وَن عارف چھا عربس منٛزٕے یوت کِنہٕ عجمس منٛز تہِ؟ وَن عجمس منٛزٕے یوت چھا کِنہٕ مشرقس منٛز تہِ؟ وَن مشرقسٕے یوت منٛز کِنہٕ مغربس تہِ؟ مغربسٕے یوت کِنہٕ شمالس تہِ؟ شمالسٕے یوت کِنہٕ جنوبس تہِ؟ دپ زمین ہٕنٛدِس ہر حصس پٮ۪ٹھ چھُ عارف۔ علامہ ابن تیمیہ رحمۃ اللہ تعالیٰ علیہ لیکھان، غوث العارفین، تمام کائنات کٮ۪ن عارفن فریاد بوزن وول دستگیر۔ یہِ ابن تیمیہ لیکھان، کُس؟ علامہ ابن۔ ییٚتہِ چھُ لڑکہٕ اکھ مسجد منٛز بِہِتھ نا، یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ ژےٚ ہا بلال صٲب، یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ یِتھ پٲٹھۍ وٕچھنَے نہٕ کینٛہہ، یِتھ پٲٹھۍ ترٛٲونٕے نظر۔ تَمے چھُس بہٕ بار بار وَنان، ییٚمۍ تہِ کینٛہہ پوٚر نا ورق زٕ یا ترٛےٚ، سُہ یی نہٕ زٕہٕنۍ مجلِس منٛز واز بوزنہِ۔ Never and ever. سُہ چھُ وٕچھان أمِس کۭژاہ چھِ پتہ۔ سُہ ٲسۍتن کانٛہہ تہِ مولوی صٲب، نہ چھُ سُہ سیٖریَس بوزان۔ وجہ چھُ، اتھ چھِ ونان سُپر ایٖگو۔ کیٛاہ چھِ ونان؟ یہِ چھُ خراب کران انسانس۔ مےٚ ؤنِو تُہۍ وُنہِ، زندگی چھِنہ زندگی، أسۍ کیٛازِ کالہٕ پگاہ غمگیٖن آسان؟ تھٲیِو نظر، یِمو دروازو مٔنٛزۍ أسۍ نیرُن چھُنہ، یِم چھِ تنگ۔ کیٛاہ چھِ؟ ژےٚ چھے نہٕ پتہٕے روزگار بنہِ ما سرکٲرۍ کِنہٕ نہ۔ وۄنۍ چھُکھا تنگ دروازٕ کِنۍ چھُے نیرُن کِنہٕ یَلہٕ دروازٕ کِنۍ؟ اگر یَلہٕ دروازٕ کِنۍ آسہِ نیرُن، تیٚلہِ ٲسٕے پتہ روزگار بنیٚم۔ یُس یہِ تنگ دروازٕ کِنۍ چھُنہ نیرُن، اگر یِتھ پٲٹھۍ درٛاوُکھ نا، کلس یی ٹاس تہٕ ہلاک گژھکھ۔ کلہٕ چھُے جُکٲیِتھ نیرُن۔ مےٚ ؤنۍ مے کتھ، مےٚ ؤنۍ مے کتھ۔ یوٗت ییٚمہِ زندگی ہٕنٛدیو دروازو مٔنٛزۍ کلہٕ جُکٲیِتھ نیرکھ، تیوٗت روزی کلہٕ سلامت۔ یوٗت ییٚمہِ زندگی ہٕنٛدیو دروازو مٔنٛزۍ کلہٕ تھوٚد تُلِتھ وۄتھکھ۔ بخۄدا میانہِ بایا، یہِ ونکھ مےٚ چھُ حسد، بہٕ وَندَے زُو۔ کُنہِ ساتہٕ کٔرۍ زِ سرگی اویس قادریَس سڑکہِ پٮ۪ٹھ، چپٕنۍ تُلے بہٕ چٲنۍ۔ یہِ نہٕ تتھ اندس گژھکھ، نہ، مےٚ چھے دگ۔ یوٗت کلہٕ تھوٚد تُلکھ، تیوٗت گژھکھ خراب۔ یوٗت کلہٕ، کالج گوٚکھ، کلہٕ جُکٲیِتھ۔ اینٹرنسس گوٚکھ، کلہٕ یوٗت جُککھ، تیوٗت نیرکھ دروازٕ نٮ۪بر۔ تیوٗت نیرکھ دروازو نٮ۪بر۔ کٔرتنَے میون دستگیٖر دستگیٖری، کٔرتنَے مُشکِلاتن حل۔ از برٛٮ۪سوارِ۔ سمجھ آوا کِنہٕ نہ؟ نِندٕر ما کھٔژ؟ پوٚز ؤنِو زٕ وَندو۔ یہِ تہِ لیکھان وقال بعض العارفین، دپان بعض عٲرفو ووٚن۔ کیٛاہ ووٚن؟ مےٚ چھُکھ آلو کران؟ اچھا، یہِ چھُ کران، یہِ اوس کران یِتھ پٲٹھۍ آلو، مےٚ دوٚپ، یِم کران مےٚ آلو۔ اَدٕ فرق کیٛاہ چھِ؟ بہٕ ہٮ۪کہٕ گٔژھِتھ آرام سان۔ وٕچھ کیٛاہ فرماوان عٲرف۔ وۄنۍ بوٗزوا تُہۍ پننٮ۪ن عٲرفن ہُنٛد؟ وٕچھ کیٛاہ چھُ یہِ فرماوان۔ فرماوان چھِ، اذا تکلمت، ییٚلہِ کتھ کرکھ، فاذکر سمع اللہ لک۔ فونس پٮ۪ٹھ چھُکھا کتھ کران، گرِ چھُکھا کتھ کران، کالجہِ چھُکھا کران، مسجد منٛز چھُکھا کران، تنہا چھُکھا کران، بیٖڑِ منٛز چھُکھا کران، فاذکر، یاد کر، سمع اللہ لک، میٲنۍ کتھ چھُ میون خداے بوزان۔ ییٚلہِ ژےٚ یہِ ارادٕ، ییٚلہِ ژےٚ یہِ آسی دِلس منٛز، میٲنۍ کتھ چھُ میون خداے، ژٕ ما کرکھ غلط کتھ؟ أمۍ ووٚن مےٚ یہِ زُو چانہِ جوٲنی، چٲنۍ جوٲنی گژھِ پھلٕنۍ۔ اوا، پھلٕنۍ گژھِ، پھلٕنۍ گژھِ۔ وَإِذَا سَكَتَّ فَاذْكُرْ نَظَرَهُ إِلَيْكَ۔ کیٛاہ، وٕچھِو، وٕچھِو، عٲرف کیٛاہ وَنان؟ دَپان ییٚلہِ ژھۄپہٕ کَرَکھ، کَتھ کَرہاکھ تہٕ سُہ چھُے بوزان۔ ییٚلہِ وۄنۍ ژھۄپہٕ کَرَکھ، یُتھ نہٕ مٔشِتھ گژھی، تیٚلہِ تہِ تھاو یاد۔ کتھ کرکھ تہٕ مولا چھُے بوزان، ہٮ۪س کر، کتھ کٔرزِ نہٕ غلط کینٛہہ۔ ییٚلہِ ژھۄپہٕ کرکھ تہٕ ہٮ۪س کٔرزِ، سُہ چھُے ژےٚ وٕچھان۔ ییٚتٮ۪ن وَنہٕ کتھ، کیمرہ ویمرہ ہٹٲیِو، کیمرہ ویمرہ ہٹٲیِو۔ دٔپِو منصوٗرن خۄدایس، دٔپِوس، ژٕ کُس چھُکھ؟ دوٚپنس، بہٕ چھُس ژٕ، ژٕ چھُکھ بہٕ۔ تُہۍ چھِو توجہ کِنہٕ نہ؟ کتھ کرکھ تہٕ بوزِ کُس؟ خاموش روزکھ تہٕ وٕچھان کُس چھُے؟ خاموشی منٛز تہِ چھُے نہٕ غلطس وار، کتھ کرنس منٛز تہِ چھُے نہٕ۔ یِہوٚے گوٚو الدنیا سجن المؤمن، یہِ دُنیا چھُ با ایمانس قٲد خانہٕ۔ مےٚ ؤنِو راتھ، بُلبُل نوگام، وٕچھ تہٕ حظ تعزیت چہِ مجلسہِ منٛز۔ مےٚ دَپیومَکھ، اِنسان گوٚو، مُسلمانٕے یوت گوٚژھ آسُن دُنیاہَس منٛز خۄش، کیٛازِ أمِس اوس تقدیٖرَس پٮ۪ٹھ ایٖمان۔ یہِ گوٚژھ نہ آسُن خۄش، ساروی کھۄتہٕ غمگیٖن یِہوٚے۔ جنت الکافر، ییٚتہِ چلہِ مرضی کٲفرس، گوس خۄش چون شراب، گوس خۄش کٔرٕن بدکٲری، گوس خۄش نمیو کنہِ۔ مُسلمانس کتہِ چلہِ ییٚتہِ مرضی؟ مُسلمانس چھِ مرضی قرآنٕچ نتہٕ سُنتٕچ۔ یا قرآنٕچ نتہٕ۔ یُس یہِ دیٖندٲری چھِنہ ونان، یہِ چھِ سٲرٕے مرضی حظ۔ مرضی بدلیو، سورُے بدلیو۔ کتھ چھا سمجھ یِوان کِنہٕ نہ؟ تہٕ عرض کیٛاہ اوسُس کران؟ جنتس منٛز چلہِ سٲنۍ مرضی، ییٚتہِ چلہِ نہٕ سٲنۍ مرضی۔ ناراض گٔژھِو نہٕ، ییٚتہِ تہِ چھِ کینٛہہ تٔمۍ سٕنٛدۍ پاک بازان، تِم چھِ سُہ مقام کران ییٚتہِ تہِ حٲصِل، پتہٕ چھِ ییٚتے پٮ۪ٹھ تِہنٛز مرضی چلان۔ سمجھ آوا؟ کتھ کرکھ تہٕ بوزان کُس؟ ژھۄپہٕ کرکھ تہٕ وٕچھان کُس چھُے؟ گوٚو جوانو، کتھ کرٕنۍ، احتیاط کتھ کرُن، زبٲنۍ کرٕنۍ حفاظت، کتھ چھنہٕ بند کرٕنۍ۔ قلت الکلام، قلت الکلام، کتھ چھِ کرنہِ کم۔ سۄے کتھ یتھ منٛز یا دُنیٲوی فٲیدٕ آسہِ یا آسہِ اُخروی فٲیدٕ۔ سۄ کتھ نہٕ کینٛہہ یتھ منٛز نہٕ آسہِ دُنیٲوی فٲیدٕ، نہ آسہِ۔ تہٕ پٔکۍ تو یِم کرِ زٕ کتھٕ۔ اجازت چھا؟ تکبر۔